بسم الله الرحمن الرحيم. الحمد لله رب العالمين، وبه نستعين، والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه وسلم تسليما كثيرا. وۄنۍ ٲسۍ أسۍ پران کہِ ییٚمہِ ساتہٕ اکھ انسان ییٚمہِ دُنیا منٛز نیران چھُ، أمۍ اگر پتھ کُن کانٛہہ چیٖز ترٛوومُت چھُ، اتھ کیٛاہ ونان چھِ؟ مرن وٲلِس چھِ أسۍ ونان عربی پٲٹھۍ میت۔ کیٛاہ ونان؟ کٲشِر پٲٹھۍ تہِ چھِ أسۍ اتھ ونان میت۔ میتن ترٛوو پتھ کُن کانٛہہ چیٖز۔ اور امہِ پتہٕ چھِ اسہِ ذمہٕ دٲری یہِ ترٛوومُت چیٖز، اتھ یِم حقوٗق پنٕنۍ چھِ، تِم حقوٗق ادا کرٕنۍ۔ ٲخری حق چھُ بچان سون۔ یِم ونان چھِ، أسۍ ہسا چھِ علمِ وراثت پران یا زانان۔ گوٚو، کٲشِر پٲٹھۍ وَنہٕ بہٕ، سون ڈپارٹمنٹ گژھِ ایکٹیویٹ کر؟ پوٗنٛژمِس مرحلس پٮ۪ٹھ۔ گوٚو وۄنۍ سون ڈپارٹمنٹ ایکٹیویٹ۔ اَتہِ چھِ أسۍ لبان، اَتہِ چھُ کانٛہہ چیٖز، اَتھ چھِ أسۍ ناو تھاوان ارث۔ یہِ ارث چھُ اَسہِ واتناوُن وۄنۍ کٔمِس نِش؟ یہِ کتہِ آو؟ یہِ آو میتس نِش۔ کیٛاہ آو؟ اَسہِ نِش کیٛاہ ووت وٕنکیٚس؟ مگر آو کتہِ؟ یہِ کوٚت چھُ واتناوُن؟ اگر أسۍ ونو کہِ أسۍ پرو علمِ میراث یا أسۍ کرو کانٛہہ چیٖز تقسیٖم، أسۍ کرو کانٛہہ چیٖز تقسیٖم، سٲنۍ عمارت چھِ تیٚلہِ گژھان کھڑا ییٚلہِ نفر آسہِ گُزریومُت، پتہٕ آسہِ تٔمۍ کانٛہہ چیٖز پتھ کُن، بیٚیہِ آسہِ أمِس پتہٕ کانٛہہ وٲرِث۔ اگر کانٛہہ انسان وُنہِ زِندَے چھُ، سٲنۍ کٲم چھےٚ، سٲنِس ڈپارٹمنٹس چھَنہٕ، یہِ چھُ الگ ڈپارٹمنٹ۔ سُہ کُس ڈپارٹمنٹ چھُ؟ اگر کانٛہہ انسان زِندٕ چھُ، یہِ چھُ دپان، بہٕ ہسا دِمہٕ یہِ چیٖز ییٚمِس یا ییٚمِس۔ یہِ چھُنہٕ سون ڈپارٹمنٹ۔ سون ڈپارٹمنٹ گژھِ ایکٹیویٹ ییٚمہِ ساتہٕ ییٚمِس کٲشِر پٲٹھۍ کیٛاہ لگٮ۪س؟ ییٚلہِ ڈاکٹر وَنہِ، ییٚلہِ لُکھ وَنَن سٲری، یہِ ہسا گُزریو، اَتہِ چھُ گژھان سون ڈپارٹمنٹ ایکٹیویٹ۔ اَمہِ برونٛٹھ چھُ بیٛاکھ ڈپارٹمنٹ۔ یہِ چھِ پرٛٮ۪تھ کُنہِ ڈپارٹمنٹس پَنٕنۍ پَنٕنۍ کٲم۔ اَمہِ برونٛٹھ یُس ڈپارٹمنٹ، یوٚتَتھ تام یہِ زِندٕ اِنسان چھُ، أمِس چھُ کانٛہہ چیٖز، یہِ دَپہِ، بہٕ ہسا دِمہٕ یہِ چیٖز فلٲنِس، فلٲنِس۔ اَتھ چھِ أسۍ وَنان شریعتَس منٛز ہِبہٕ کَرُن۔ کیٛاہ کَرُن؟ ہِبہٕ کَرُن۔ انسان چھُ زِندٕ زُو، کانٛہہ تہِ چیٖز یہِ أمِس مِلکیت چھُ، یہِ دَپان، بہٕ ہسا دِمہٕ یہِ کٲنٛسہِ۔ یہِ چھُ الگ ڈپارٹمنٹ۔ اَتھ ڈپارٹمنٹس چھُ ناو ہِبہ۔ اَتہِ چھِ گژھان کۄس کٲم؟ أمِس کیٛاہ چھُ پتھ کُن؟ یہِ کَس چھُ، أمِس کیٛاہ چھُ برونٛٹھ کَنہِ مال، یہِ کَس چھُ دیُن حظ؟ اَتھ چھُ الگ سسٹم۔ اَمہِ پتہٕ چھُ بیٛاکھ سسٹم یِوان، أمۍ اِنسانن اگر زندگی منٛز کانٛہہ چیٖز ترٛوومُت چھُ، أمۍ چھُ ووٚنمُت، یہِ دیٖزیو میانہِ مرنہٕ پتہٕ، اَتھ چھُ سٲنِس ڈپارٹمنٹ سۭتۍ تھوڑا تعلق، مگر سورُے چھُنہٕ اَتھ سۭتۍ تعلق۔ سون تعلق چھُ یا سون ڈپارٹمنٹ چھُ گژھان ایکٹیویٹ کر، ییٚلہِ کانٛہہ اِنسان گُزرِ، پتہٕ آسن پتھ کُن ترٛوومُت کانٛہہ چیٖز، بیٚیہِ آسٮ۪س پتھ کُن کانٛہہ۔ اگر کانٛہہ اِنسان، مےٚ ووٚن، زِندَے چھُ وُنہِ، سون ڈپارٹمنٹ چلیا۔ اگر کانٛہہ اِنسان گُزریو، اَتہِ چھُنہٕ ارث کِہیٖنۍ، ہمارا کیا کام ہے؟ أسۍ لگاوو پننِس ڈپارٹمنٹس قُلُف۔ اگر کانٛہہ اِنسان، یہِ گُزریو، أمِس چھُ پتھ کُن ترٛوومُت مال حظ، أمِس چھُنہٕ پتھ کُن کٕہٕنۍ حظ، اَتی بیٛاکھ ڈپارٹمنٹ، اَتی کسٹوڈین۔ کُس یہِ؟ چھِ پننِس پننِس ڈپارٹمنٹس۔ اَتہِ یی بیت المال۔ کیٛاہ یی؟ بیت المال۔ اَتہِ یی نہٕ علمِ وراثت۔ اگر أسۍ وَنو کہِ سٲنۍ عمارت کتھ پٮ۪ٹھ چھِ گژھان کھڑا؟ ییٚلہِ ترٛےٚ چیٖز یِن لبنہٕ۔ کٔژ چیٖز؟ سٲنۍ عمارت گژھِ تَمہِ ساتہٕ کھڑا، ییٚلہِ أسۍ ترٛےٚ چیٖز حٲصِل کرو۔ نمبر 1، اِنسان چھُ گُزریومُت، أمِس چھُ پتھ کُن کانٛہہ چیٖز اور بیٚیہِ چھُ أمِس کانٛہہ مُطالبہٕ کران کہِ بہٕ ہسا چھُس ییٚمیُک حقدار۔ یِمن ترٛٮ۪ن چیٖزن چھِ أسۍ ونان ارکان الارث۔ تُہنٛزِ کِتابہِ منٛز چھُ یہِ دوٚیِم درس۔ ارکان ارث۔ اور مےٚ سمجھو تۄہہِ مثلاً پننِس اندازس منٛز کہِ اَسہِ چھُ اکھ ڈپارٹمنٹ قٲیِم کرُن۔ یہِ ڈپارٹمنٹ کر چھُ گژھان ایکٹیویٹ؟ ییٚلہِ اتھ منٛز ترٛےٚ چیٖز یِن لبنہٕ۔ بہٕ دِمہٕ بیٛاکھ مثال۔ اَسہِ چھُ کرُن کُنہِ جایہِ کانٛہہ انسٹیٹیوٹ قٲیِم۔ کیٛاہ چھُ کرُن؟ کٔژ چیٖز گژھن آسٕنۍ اتھ انسٹیٹیوٹس منٛز، ییٚمہِ بغٲر نہٕ انسٹیٹیوٹ چلہِ؟ یعقوب صٲب، وَن سا۔ گۄڈٕنیتھ کیٛاہ چھُ اَسہِ اَنُن؟ اَسہِ کَتہِ چھِ آز جاے؟ یہِ چھُ آز ییٚتہِ۔ یہِ چھُنہ اکھ لۄکُٹ مۄکُٹ انسٹیٹیوٹ حظ۔ گۄڈٕ اَنون أسۍ وۄستاد۔ کیٛاہ اَنون؟ مےٚ حظ۔ گۄڈٕ اَنون أسۍ۔ اَمہِ پتہٕ اگر وۄستاد اَنون، کَرون کھڑا حظ۔ سُہ کیٛاہ لبن وٕچھِ؟ پتہٕ چھِ اَسہِ اَنٕنۍ کٕم؟ شاگرد۔ گوٚو، یِم چھِ تِم زٕ اِنسان، زٕ چیٖز، زٕ عنصر، یِمن پٮ۪ٹھ سون انسٹیٹیوٹ کھڑا گژھِ۔ ترٛیٚیِم چیٖز چھُ سُہ مٹیٖریل، سُہ علمی مواد یُس وۄستادس نِش کرُن ٹرانسفر، واتناوُن کوٚت؟ طالبِ علمس نِش۔ جاے ژھانٛڈٕنۍ، یہِ چھُ اَسہِ بدل چیٖز۔ أسۍ ہٮ۪کو بونہِ تل تہِ پٔرِتھ، پارکہِ منٛز تہِ ہٮ۪کو پٔرِتھ۔ ہمارے لیے بلڈنگ ہونا ضروری نہیں۔ أسۍ ہٮ۪کو آن لاین تہِ پٔرِتھ۔ مگر اصل چیٖز کیٛاہ چھُ؟ طالب علم گژھِ آسُن کِنہٕ نہٕ؟ تَمہِ بغٲر ہیٚکہِ انسٹیٹیوٹ قٲیِم گٔژھِتھ؟ وۄستاد سٕنٛدِ بغٲر ہیٚکیٛاہ؟ اگر وۄستاد تہِ چھُ، طالب علم چھُ، مگر علمی مواد چھُنہٕ کِہیٖنۍ، مٹیٖریل چھُنہٕ کِہیٖنۍ حظ۔ ہُہ چھُ پرناوان ساینس، تہٕ أمِس چھُ پرُن میتھ حظ۔ اَتہِ چلیا؟ گوٚو، علمی مٹیٖریل تہِ گژھِ آسُن۔ یِم چھِ ترٛےٚ چیٖز۔ اَتھ وَنو أسۍ کہِ اَسہِ چھُ انسٹیٹیوٹ قٲیِم کَرُن، یہِ چھِ ییٚمِچ ارکان، یِمن پٮ۪ٹھ یِہٕنٛز بیس چھِ بَنان۔ أسۍ چھِ بَناوان مکانَس، کیٛاہ چھِ بَناوان؟ اَسہِ چھُ بَناوُن کانٛہہ تہِ مکان بَناونَس۔ اَسہِ کیٛاہ چیٖز چھُ ضروٗری؟ یا تہِ گژھِ آسٕنۍ اَسہِ کٔنۍ، نَتہٕ گژھِ آسٕنۍ اَسہِ سیٖر، نَتہٕ گژھِ آسٕنۍ لٔکٕر۔ یِمو ترٛیٚیو چیٖزو بغٲر ہٮ۪کو أسۍ کانٛہہ تصوُر کٔرِتھ کہِ أسۍ ہٮ۪کو کانٛہہ بَنٲوِتھ؟ تیٚلہِ چھُ ٹٮ۪نٛٹ لاگُن۔ گوٚو، أسۍ وَنو رُکُن چھُ اَتھ منٛز کُس؟ یا سیٖر، نَتہٕ کٔنۍ اور نَتہٕ۔ یِتھَے پٲٹھۍ چھُ اَسہِ علمِ وراثت، اَسہِ چھُ علمِ وراثت پَرُن۔ أسۍ کٕمَن بیسَن پٮ۪ٹھ بَناوو یہِ علم؟ تِم کیٛاہ چھِ؟ تِم چھِ ترٛےٚ۔ میت، ارث۔ اگر یِمو ترٛیٚیو چیٖزو منٛز اکھ چیٖز لبنہٕ آو نہٕ، ہمارا کوئی کام نہیں۔ اگر یِمو ترٛیٚیو چیٖزو منٛز اکھ چیٖز تہِ لبنہٕ آو نہٕ، اَسہِ چھَنہٕ کٲم، تِکیٛازِ رُکنَس چھِ یِہوٚے حیثیت۔ رُکنَس چھِ، ییٚمہِ ساتہٕ نہٕ رُکُن لبنہٕ یی، کٲم چھِ گژھان باطل، کٲم چھِ گژھان باطل۔ لہذا کٔرِتھ ییٚمہِ ساتہٕ أسۍ پران چھِ وراثت، کیٛاہ چھِ پران؟ وراثت، علمِ وراثت۔ اَسہِ چھِ گژھان آسٕنۍ ضروٗری کٔژ چیٖز؟ میت، ارث، یِمن دِمو أسۍ پنٕنۍ پنٕنۍ ناو۔ ییٚلہِ وۄنۍ أسۍ ڈپارٹمنٹس منٛز ژاے، أسۍ دِمو یِمن پنٕنۍ پنٕنۍ۔ ییٚمِس چھِ أسۍ وَنان مورث۔ مورث۔ یتھ چھِ أسۍ وَنان الارث، یتھ چھِ أسۍ وَنان وارث۔ صرف دیُتس ہُمِس ناو چینج۔ کیٛاہ دیُتُس؟ پروفیشنل ناو کیٛاہ چھُ؟ تۄہہِ چھُو ڈپارٹمنٹس منٛز کٲم کَرٕنۍ، تُہۍ دِیِو تَتہِ میت حظ۔ تۄہہِ کیٛاہ ووٚن تَتہِ؟ مورث۔ یہِ کُس گوٚو؟ میت۔ الارث، توٚرا فِکرِ یہِ کیٛاہ چھُ؟ یہِ چھُ ییٚمۍ نفرن ترٛوومُت پتھ کُن، تریکہ منٛز بچوو یہِ اَسہِ چیٖز۔ یہِ چھُنہٕ تریکہ کینٛہہ، بلکہِ یہِ چھُ تریکہ منٛزٕے اکھ چیٖز بچومُت سٲنِس ڈپارٹمنٹس خٲطرٕ۔ یہِ کس نِش چھُ اَسہِ واتناوُن؟ وارثس نِش۔ اور اگر أسۍ ونو ییٚتنس أسۍ سمجھاوو، ؤنِو سا علمِ وراثتس کیٛاہ چھُ ٹارگیٹ؟ اَسہِ چھُ ٹارگیٹ اَکوے، ییٚمۍ اِنسانن ترٛوو مال پتھ کُن، یہِ چھُ اَسہِ واتناوُن ییٚمِس۔ وۄنۍ چھُ اَسہِ بیٛاکھ سوال پٲدٕ گژھان کہِ اگر أسۍ ییٚمِس اِنسانس یہِ مال چھِ دِوان، أمِس کیٛاہ چھُ ناو؟ وارث۔ کانٛہہ تہِ ہیٚکہِ سوال کٔرِتھ، أمِس کَمہِ ریٖزنہٕ میلہِ ییٚمۍ سُنٛد مال؟ ریٖزن گژھِ نا آسُن کانٛہہ، أمِس گژھِ نا آسُن کانٛہہ سبب، أمِس گژھِ آسُن کانٛہہ ریٖزن، ییٚمہِ ریٖزنہٕ أسۍ ہنٛگہٕ تہٕ منٛگہٕ ما دِمو أسۍ کٲنٛسہِ تہِ مال۔ گوٚو، اَسہِ گژھِ آسُن کانٛہہ ریٖزن۔ تَتھ چھِ أسۍ وَنان اسباب الارث۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، یُس یہِ ارث چھُ، یُس ییٚمہِ سُنٛد اوس، یہِ چھُ اَسہِ واتناوُن کٔمِس نِش؟ ییٚمِس نِش۔ کیٛازِ؟ ییٚمِس تہٕ ییٚمِس اِنسانَس درمیان گژھِ آسٕنۍ کانٛہہ رِلیشن۔ اگر سۄ رِلیشن ثٲبِت گٔے، تیٚلہِ چھُ گژھان یہِ کالِفاے، یہِ چھُ وٲرِث۔ مےٚ ووٚن گۄڈٕنیتھٕے تہٕ أدۍ، مےٚ ووٚن اکھ اِنسان چھُ گُزران، اَتہِ چھِ سٲری آسان افسوٗس کران، أڑۍ چھِ آسان وَدان، أڑۍ چھِ آسان کرٛٮ۪کہٕ دِوان، أڑۍ چھِ آسان افسوٗس کران۔ افسوٗس کُس کرِ؟ کٲشِر پٲٹھۍ ییٚمِس کانٛہہ روو۔ کِنہٕ ہنٛگہٕ تہٕ منٛگہٕ کرِ کانٛہہ، وَتہِ پَکُن اوس۔ وَدِ کُس؟ ییٚمِس کانٛہہ روو، ییٚمِس کانٛہہ رِشتہٕ دار گُزریو۔ مگر سٲری رِشتہٕ دار چھِنہٕ آسان وٲرِث۔ یِموٕے رِشتہٕ دارو منٛزٕے چھِ آسان وٲرِث۔ یہِ رِشتہٕ کیٛاہ چھُ آسان؟ شریعتس منٛز چھِ ترٛےٚ رِشتہٕ یِوان ماننہٕ۔ علمِ وراثتس منٛز چھِ گژھان کنسِڈر کٔژ رِشتہٕ؟ یِمن کیٛاہ چھِ أسۍ وَنان؟ اسباب الارث۔ یعنی ییٚمِس اِنسانس چھُ، یہِ چھُ ترٛیٚیہِ سببو گژھان کالِفاے ایز وارث۔ یہِ اِنسان چھُ بنان وٲرِث اگر أمِس منٛز ترٛیٚیو رِلیشنو منٛز اکھ رِلیشن لبنہٕ آیہِ۔ اوے چھِ یِم کٔژ رِلیشن؟ یِم چھِ ترٛےٚ۔ اَمہِ کھۄتہٕ تہِ چھِ علاوٕ، البتہٕ ترٛےٚ چھِ متفق علیہ۔ ترٛےٚ چھِ متفق علیہ۔ تِم چھِ نمبر 1 نسب۔ نسب گوٚو کٲشِر پٲٹھۍ خوٗنی رِشتہٕ۔ کیٛاہ؟ ییٚمِس اِنسانس تہٕ ییٚمِس اِنسانس درمیان گژھِ گژھُن خوٗنی رِشتہٕ ثٲبِت۔ ییٚمِس اِنسانس تہٕ ییٚمِس اِنسانس، مرن وٲلِس تہٕ زِندس درمیان گژھِ گژھُن ثٲبِت کیٛاہ؟ خوٗنی رِشتہٕ۔ اتھ چھِ أسۍ ونان نسب۔ دوٚیِم رِشتہٕ چھُ النکاح۔ النسب، امہِ پتہٕ کیٛاہ چھُ؟ النکاح۔ اگر نہٕ خوٗنی رِشتہٕ اوس، مگر سببی رِشتہٕ اوس۔ سبب کیٛاہ چھُ؟ ییٚتہِ چھُ اکھ اِنسان دُنیاہَس منٛز بحیثیت مرد، یہِ چھُ اَکہِ وقتہٕ کٲنٛسہِ خاتوٗن سۭتۍ نکاح۔ یہِ زنان چھَنہٕ آسان أمِس اِنسانَس خوٗنی رِشتہٕ، مگر یہِ چھُ آسان اکھ سبب۔ اتھ تھوٚو شریعتن ناو۔ کانٛہہ خاتوٗن گُزرِ، أمۍ چھُ آسان نکاح کوٚرمُت۔ یہِ خاندار چھُنہٕ آسان أمِس خوٗنی رِشتہٕ کینٛہہ، بلکہِ خوٗنی رِشتہٕ ہیٚکہِ کُنہِ ساتہٕ ٲسِتھ۔ مثلاً پیٚتٕر بوے آسہِ، یہِ چھُ خوٗنی رِشتہٕ، البتہٕ سُہ چھُ الگ آسان أمِس۔ مگر اَمہِ ساتہٕ وٕچھو أسۍ کیٛاہ، کہِ أمِس کُس رِشتہٕ أمِس مردس سۭتۍ، سُہ گوٚو نکاح۔ گوٚو وٲرِثس تہٕ مُوَرِثس درمیان ہٮ۪کن ٲسِتھ کٔژ؟ نسب یا نکاح۔ ترٛیٚیِمِس چھِ أسۍ وَنان الولا۔ النسب، النکاح تہٕ الولا۔ یِمن کیٛاہ چھِ وَنان أسۍ علمِ وراثتس منٛز؟ اسباب الارث۔ کیٛاہ وَنان چھِس؟ اسباب الارث۔ یہِ چھُ ترٛیٚیِم درس۔ کوٗتاہ چھِ أسۍ پَکان فاسٹ؟ اسباب الارث۔ کٲشِر پٲٹھۍ ووٚن مےٚ، ییٚمِس وٲرِثس کُس کرِ کالِفاے وٲرِث آسُن۔ یہِ چھُنہٕ اکھ اِنسان، یہِ چھُ زِندٕ اِنسان، چاہے مرد چھُ یا خاتوٗن چھُ۔ أمِس کر لگہِ یہِ ٹایٹل، یہِ ہسا چھُ وٲرِث؟ ییٚلہِ یہِ ثٲبِت دی کٔرِتھ، یِمو ترٛیٚیو وَتو منٛز چھُس بہٕ أکِس وَتہِ پَکان۔ ییٚلہِ یہِ ثٲبِت یی کٔرِتھ کہِ مےٚ چھُ ییٚمِس میتَس سۭتۍ یِمو ترٛیٚیو رِشتو منٛز اکھ رِشتہٕ، تیٚلہِ وَنو أمِس کہِ بیٚہہ سا ژٕ اَنٛدر، ژٕ گوٚکھ کالِفاے۔ اگر نہٕ یہِ کامیاب گوٚو یِمو ترٛیٚیو رِشتو منٛز ثٲبِت کرنس منٛز کہِ مےٚ چھُ کانٛہہ رِشتہٕ یا کانٛہہ واٹھ یا کانٛہہ تعلق کٔمِس سۭتۍ، ییٚمِس اِنسانس سۭتۍ، دَپوس، ژٕ چھُکھ رِشتہٕ دار، مگر یَتھ کلاسَس منٛز بیٚیہِ اکھ نفر، یَتھ منٛز بیٚیہِ، یِم گٔے رِشتہٕ دار تہٕ یِم گٔے وٲرِث۔ وۄنۍ چھِ أسۍ کرٕنۍ کانٛٹ چھانٛٹ۔ سمجھ آوا؟ یِمن کیٛاہ چھِ أسۍ وَنان؟ اسباب۔ أسۍ چھِ کھسان، مثلاً، أسۍ چھِ وٕنکیٚس دوٚیمِس پورَس، چھِنہ کھسان؟ تۄہہِ منٛز تُجا کٲنٛسہِ وۄٹھ؟ ما تُج وۄٹھ حظ؟ یہِ کِتھ پٲٹھۍ ووت؟ سٲری کھٔتۍ أسۍ ہیٚرِ۔ گوٚو، دوٚیمِس پورَس پٮ۪ٹھ واتنہٕ خٲطرٕ سانیُک ذٔریعہٕ کیٛاہ چھُ؟ یِتھَے پٲٹھۍ چھُ ییٚمِس اِنسانَس یہِ چیٖز رَٹنَس منٛز کیٛاہ چھُ واسطہٕ، یہِ گژھِ ثٲبِت دیُن کٔرِتھ کہِ مےٚ چھُ ییٚمِس سۭتۍ کانٛہہ رِلیشن۔ تِم رِلیشن کیٛاہ چھِ شریعتس منٛز معتبر؟ ترٛےٚ۔ ہمسایہِ گٔری تہِ چھِ اکھ رِلیشن، مگر شریعتن ووٚن نہٕ اتھ منٛز سُہ کِہیٖنۍ۔ یِم چھِ واریاہ رِلیشن، مگر اسلامن دیُت علمِ وراثتس منٛز کٔژ معتبر قرار؟ ترٛےٚ۔ یا تہِ گژھِ آسُن وٲرِثس تہٕ مُوَرِثس درمیان نسبی رشتہٕ، خوٗنی رشتہٕ، یا تہِ گژھِ آسُن یِمن نکاحُک رشتہٕ، یا تہِ گژھِ آسُن ولا۔ ولا کیٛاہ گوٚو؟ ولا گوٚو، یہِ چھُ نفر اکھ، أمِس چھُ ناو زید۔ کیٛاہ چھُس ناو؟ یہِ اوس اَکہِ وقتہٕ غلام۔ کیٛاہ اوس؟ یعنی یہ کسی کا غلام تھا۔ یا زیدُن یا بیٚیِس أمِس پننِس مٲلکہٕ سُنٛد غلام اوس۔ یہِ چھُ ییٚتہِ نَس بیٛاکھ نفر، أمِس چھُ ناو احمد۔ یہِ چھُ اکھ آزاد اِنسان۔ کیٛاہ چھُ؟ چاہے یہِ زید أمِس احمدٕ سُنٛد غلام چھُ یا کٲنٛسہِ ہُنٛد چھُ، احمدن کوٚر یہِ غلام، یہِ زید آزاد۔ کیٛاہ کوٚرُن؟ اوٚتتھ تام اوس یہِ زید، یہِ أمۍ سُنٛد مال اوس، تہِ اوس آسان کٔمۍ سُنٛد؟ مٲلِک سُنٛد۔ اس کا جینا مرنا، مال سب کچھ کس کا ہے؟ ییٚمہِ دۄہ أمۍ یہِ آزاد کوٚر، أمۍ دِژ أمِس نٔو اکھ زندگی اکھ۔ زن تہِ دِژ أمۍ أمِس اکھ نٔو زندگی۔ اور اَمہِ پتہٕ چھُ یہِ گژھان اتھ قٲبِل کہِ یہِ ہیٚکہِ مال کمٲیِتھ۔ وۄنۍ چھُنہٕ أمِس أہنٛدِس مالس مٲلِک۔ ییٚمہِ دۄہ وۄنۍ یہِ زید مرِ، ییٚمہِ دۄہ وۄنۍ یہِ زید، أمۍ سُنٛد مال کٔمِس دِمو؟ اَوَے چھِ وَنان، العجلة من الشیطان۔ ہنٛگہٕ تہٕ منٛگہٕ ما پرٛژھ بہٕ سوالس۔ اگر بہٕ ژےٚ سہل سوال کرے، اگر ژےٚ بہٕ وَنَے یَتھ مسجد کٔژ پِلر چھِ، یہِ چھا سوال کرُن؟ یہِ چھا سوال؟ یہِ چھُنہٕ سوال کِہیٖنۍ۔ گوٚو اَتھ منٛز آسہِ کینٛہہ۔ کانٛہہ پِلر ما آسہِ کُنہِ دیوارس منٛز کھٔٹِتھ؟ لہذا کٔرِتھ گژھِ نہٕ جلدی کرٕنۍ۔ مےٚ ووٚن، اگر یہِ زید آزاد گژھنہٕ پتہٕ 10 وُہٕرۍ گُزریو، أمۍ چھُ 10 ؤرین منٛز کانٛہہ پراپرٹی بنٲومٕژ، یہِ کَس دِمو؟ یہِ دِمو اَسٕنٛدٮ۪ن وٲرِثن۔ مگر اِن کیس آف کہِ أمِس چھُنہٕ کٕہٕنۍ وٲرِث، أمِس چھُنہٕ نہ یِمو منٛز کانٛہہ، نہ یِمو منٛز کانٛہہ۔ أمِس چھُ کُس؟ یہِ احمد، ییٚمہِ کُنہِ ساتہٕ چھُ یہِ آزاد کوٚرمُت۔ یا احمد تہِ چھُنہٕ زِندٕ کینٛہہ، اَمہِ ساتہٕ چھُ أمۍ سُنٛد نیٚچوٗ زِندٕ۔ أمۍ سُنٛد مال ترِ کٔمۍ سٕنٛدِ؟ احمدس۔ أمِس چھِ أسۍ وَنان عربی پٲٹھۍ معتق۔ کیٛاہ چھِ أسۍ وَنان؟ معتق گوٚو آزاد کرنے والا، چاہے خاتوٗن ٲسِن یا مرد ٲسِن۔ أمِس تہِ چھُ تران کیٛاہ؟ وراثت۔ کتھ صوٗرتس منٛز؟ ییٚمہِ ساتہٕ نہٕ أمِس غلامس آزاد گژھنہٕ پتہٕ یہِ مال کمو، أمِس اوس نہٕ مرنہٕ وِزِ پننہِ وٲرثو منٛز، پنُن وٲرث کٔمۍ چھِ؟ گۄڈٕ گوٚو وٕچھُن یہِ، بیٚیہِ گوٚو وٕچھُن یہِ۔ اگر نہٕ یِمو منٛز چھُس کانٛہہ، تیٚلہِ وٕچھو أمِس کُنہِ وقتہٕ ما چھُ کٲنٛسہِ اِنسانن أمِس پٮ۪ٹھ احسان کوٚرمُت۔ اَمہِ کھۄتہٕ کیٛاہ بوٚڑ احسان آسہِ کہِ یہِ اوس اوٚتتھ تام غلام، یہِ چھُ کوٚرمُت أکۍ اِنسانن آزاد، أمۍ دِژ أمِس نٔو زندگی، یہِ چھُ بنان اکھ احسان۔ اور اتھ احسانس چھِ أسۍ عربی پٲٹھۍ ونان الولا۔ کیٛاہ چھِ ونان؟ یہِ کُس احسان چھُ آسان؟ یہِ چھُ آسان سُہ احسان، أکۍ اِنسانن چھُ کانٛہہ اِنسان آزاد کوٚرمُت۔ کیٛاہ کوٚرمُت؟ آزاد کوٚرمُت۔ اتھ چھِ أسۍ ونان، یہِ چھُ سُہ رشتہٕ، عصوبة سببها نعمة المعتق على عتيقه بالعتق۔ یعنی أکۍ اِنسانن چھُ آزاد کرناون وٲلۍ أکِس غلامس اکھ احسان کوٚرمُت۔ کمہِ سۭتۍ حظ کوٚرمُت احسان؟ یہِ کوٚر تٔمۍ آزاد۔ سمجھ آوا؟ چونکہ یہِ اوس اَسہِ ڈپارٹمنٹس منٛز اکھ آفس، یہِ چھُ فی الحال بنٛد۔ چھُنہ؟ اندر چھُنہ سٲنِس ڈپارٹمنٹس پتہٕ ڈپارٹمنٹ۔ اندر چھِ سٲنِس ڈپارٹمنٹس پتہٕ کیٛاہ؟ سب ڈپارٹمنٹس۔ یہِ سب ڈپارٹمنٹ چھُ آز بنٛد۔ لہذا کٔرِتھ چھُنہٕ اور یہِ تہِ کانٛہہ ایپلاے کرِ، بہٕ ہسا کرٕ یتھ منٛز کٲم۔ آ، اَسہِ چھِ، اگر ایپلاے کٔرِو، تُہۍ کٔرِو اتھ منٛز۔ البتہ پرُن چھُ اَسہِ، پرُن چھُنہٕ حظ؟ کُنہِ ساتہٕ ہیٚکہِ کانٛہہ دُنیاہَس منٛز کانٛہہ چینجِنگ یِتھ، یہِ ڈپارٹمنٹ گژھِ ایکٹِویٹ حظ۔ بہرحال، اَسہِ اوس اصلی وَنُن کہِ اگر ہسا أسۍ یہِ ارث ییٚمِس نِش رٔٹِتھ ییٚمِس واتناوو، سوال کرِ کانٛہہ تہِ، کیٛازِ دِمہوس؟ ہیٚکہِ نا کٔرِتھ؟ یا سوال کرِ کانٛہہ کہِ یہِ چھُ وارث چھُ، یہِ کِتھ پٲٹھۍ گوٚو کالِفاے ایز وارث؟ دَپہوس، یہ ان تین راستوں میں سے ایک راستے سے آیا ہے۔ یِم چھِ تِم روٹس، یِم چھِ تِم اسباب، یِم چھِ تِم تعلق، یِم چھِ تِم ریلیشن، جس ریلیشن سے یہ ثابت کر رہا ہے کہ میں وارث۔ یِمن کیٛاہ چھِ وَنان؟ یِم تہِ چھِ ترٛےٚ۔ کیٛاہ چھِ؟ یِم تہِ چھِ ترٛےٚ۔ اَمہِ پتہٕ پَرو أسۍ، ییٚلہِ مےٚ گۄڈٕنٮ۪تھ ووٚن کہِ یِم کیٛاہ چھِ اَسہِ؟ اَکھ، زٕ تہٕ ترٛےٚ، یِم کیٛاہ چھِ اَسہِ؟ ارکان۔ اَسہِ ووٚن کہِ یہِ چھِ مورث چھُ، یہِ چھا زِندٕ اِنسان کِنہٕ چھُ موٗدمُت؟ موٗدمُت۔ أسۍ کر گژھو، سون ڈپارٹمنٹ کر گژھِ ایکٹیویٹ ییٚمہِ سٕنٛدِس معاملس منٛز؟ سون ڈپارٹمنٹ کر گژھِ ایکٹیویٹ ییٚمہِ سٕنٛدِس معاملس منٛز؟ مثلاً کانٛہہ اِنسان آو کہِ تٔمۍ کوٚر دعویٰ کہِ فلٲنۍ ہسا چھُ عبداللہ عبدالرحمان، یہِ ہسا چھُ میون مول، یہِ ہسا گُزریو، یہِ ہسا گُزریو، أمِس چھُ بینکس منٛز بیلنس، بہٕ ہسا چھُس أمِس نیٚچوٗ، أمۍ کوٚر ثٲبِت کہِ بہٕ ہسا چھُس أمِس نیٚچوٗ، دِیِو سا مےٚ۔ یا سٲنِس ڈپارٹمنٹس منٛز اَتہِ کِس آفیسرس کیٛاہ چھُ کَرُن کٲم؟ تٔمۍ ووٚن، أمۍ ووٚن نا، وٕچھ حظ، نفر چھُ کران دعویٰ، مثلاً عبداللہ ہسا چھُ میون مول، یا سٲنِس ڈپارٹمنٹس منٛز۔ اَسہِ کُس ڈپارٹمنٹ چھُ؟ وراثت۔ گۄڈٕ سمجھو کہِ أسۍ کَتھ ڈپارٹمنٹ چھُ۔ سہل سوال کہِ تنخواہ ترِ نہٕ کِہیٖنۍ حظ۔ ییٚتہِ میلہِ یِہوٚے بَتہٕ تہٕ بیٚیہِ چاے حظ۔ یہِ تہِ چھُ کٲفی حظ۔ سٲنِس ڈپارٹمنٹس منٛز نفر اکھ دعویٰ کوٚرُن، مےٚ ہسا چھُ عبداللہ ناوُک مول، یہِ ہسا گُزریو، یہِ ہسا گُزریو، أمِس چھُ بینکس منٛز بیلنس، اور بہٕ چھُس دعویٰ کران کہِ بہٕ چھُس أمۍ سُنٛد نیٚچوٗ، یہِ پونٛسہٕ دِیہِ سا مےٚ۔ یہِ چھُنہ ڈپارٹمنٹ کاروٲیی گژھان؟ ڈپارٹمنٹس کیٛاہ چھِ ذمہٕ دٲری؟ ڈپارٹمنٹس چھِ ذمہٕ دٲری گژھان کنفرم کرُن کہِ پزی چھا یہِ موٗدمُت کِنہٕ نہٕ۔ کسی کے دعویٰ کرنے سے، أمۍ کوٚر ثٲبِت کہِ بہٕ ہسا چھُس کیٛاہ؟ بہٕ چھُس عبداللہ ہُنٛد نیٚچوٗ۔ گوٚو أمۍ ووٚن کہِ بہٕ چھُس کالِفاے، بہٕ چھُس وٲرِث۔ اور یہِ چھُ کران دعویٰ، یہِ چھُ ہاوان سٹیٹمنٹ کہِ أمِس ہسا چھُ بینکس منٛز یوٗتاہ پونٛسہٕ۔ مگر اَسہِ چھُ وۄنۍ کرُن، یہِ چھُ کران دعویٰ کہِ عبداللہ ہسا چھُ گُزریومُت۔ سٲنِس ڈپارٹمنٹس کیٛاہ چھِ ذمہٕ دٲری؟ اَسہِ چھُ کرُن کنفرم کہِ پزی چھا عبداللہ گُزریومُت کِنہٕ نہٕ۔ اگر یہِ زِندَے اوس، دَپوس، یہِ چھُنہٕ سٲنِس ڈپارٹمنٹ، یہِ گژھِ بیٚیِس ڈپارٹمنٹس۔ أتنی ہاووس بدل ڈپارٹمنٹ۔ سیکرٹریٹس منٛز کیٛاہ چھُ آسان؟ تَتہِ چھِ آسان مُختٔلِف ڈپارٹمنٹ۔ یہِ کوٚر مےٚ آز بدل سٹایل استعمال حظ۔ یِہوٚے ڈپارٹمنٹ قٕصہٕ حظ۔ گوٚو، یہِ چھُنہٕ سانہِ ڈپارٹمنٹٕچ کٲم، یہِ چھِ بیٚکہِ ڈپارٹمنٹ۔ اَسہِ چھُنہٕ اَتھ منٛز مُداخلت دِنۍ۔ سٲنِس ڈپارٹمنٹس چھِ ضروٗرت کہِ أسۍ کرو کنفرم کہِ یہِ اِنسان چھا پزے گُزریومُت کِنہٕ نہٕ۔ اور اَمہِ خٲطرٕ چھُ اَسہِ گژھُن ایکسپرٹن نِش، یا أسۍ گژھو اَتھ محلس منٛز۔ یہِ کَتہِ چھُ بسان؟ یہِ حظ بسان فلٲنۍ منٛز۔ اَسہِ کرو اَتہِ کنفرم۔ ہے، اَتہِ آسا کٲنٛسہِ جنازٕ پَرُن، عبداللہ ناوُک نفر؟ ہے، اہن حظ، صُبحٲے گُزریو نفر۔ یا کانٛہہ اِنسان چھُ سانہِ ڈپارٹمنٹ، أمۍ پوٚر پانے اَتہِ جنازٕ۔ گوٚو، اَتہِ کیٛاہ توٚر فِکرِ؟ أمۍ وُچھ پننیو أچھو کہِ نفر ہسا چھُ، أمِس اوس ناو عبداللہ، یہِ ہسا گُزریو۔ گوٚو، سٲنِس ڈپارٹمنٹس گوٚو کنفرم، اہن سا، یہِ نفر چھُ گُزریومُت۔ یا واریاہ نفر چھِ دِوان گوٲہی کہِ اہن حظ، فلٲنۍ نفر ہسا گُزریو۔ تِکیٛازِ یہِ چھُ اَسہِ ضروٗری کَرُن کنفٲرٕم۔ اَتھ چھِ أسۍ وَنان تحقق موت المورث۔ یہِ کیٛاہ گوٚو؟ تحقق کیٛاہ گوٚو؟ تحقیق کرُن، کنفرم کرُن۔ کٔمۍ سُنٛد موت؟ مورث سُنٛد موت۔ یہِ کِتھ پٲٹھۍ چھُ گژھان؟ یہِ کِتھ پٲٹھۍ گژھِ کنفرم؟ سون ڈپارٹمنٹ کرِ وۄنۍ کاروٲیی حظ۔ سون ڈپارٹمنٹ کیٛاہ کرِ؟ یا تہِ دِیہِ أمِس، یا تہِ آسہِ سانہِ ڈپارٹمنٹُک کانٛہہ زٕ ترٛےٚ نفر گٔمٕتۍ، اہن حظ، پزِ پوٚرُکھ جنازٕ أمِس۔ گوٚو سٲنِس ڈپارٹمنٹس مۄکلے اکھ کٲم حظ۔ گوٚوا کنفرم؟ یا دِ سٲنِس ڈپارٹمنٹس کانٛہہ خبر ہے، اہن حظ، پانٛژھ شےٚ نفر آے، اہن حظ، فلٲنۍ ہسا گُزریو حظ۔ اتھ چھِ أسۍ ونان، یا تہِ کوٚر اسہِ مُشاہدٕ، نتہٕ دِژ اسہِ واریاہو نفر خبر۔ اگر اکھ زٕ نفر چھِ، یہِ چلہِ نہٕ سٲنِس ڈپارٹمنٹ منٛز، اتہِ گژھن واریاہ نفر دِنۍ گوٲہی۔ کۭتیاہ نفر؟ واریاہ نفر۔ اہن حظ، پزِ۔ کیٛازِ؟ پگاہ گژھِ نہٕ ڈپارٹمنٹس یُن۔ اہن حظ، کانٛہہ زن یِہوٚے، یہِ زن اوس یہِ عبداللہ زندہ ہِس۔ کٔر نا ییٚتہِ چھِ کٔر واریاہ تہِ کہِ مٲلۍ سٕنٛز پراپرٹی گُزر، کٔرٕکھ ڈیتھ سرٹیفکیٹ أنِتھ۔ یہِ کَس کھسہِ کیس؟ یہِ کھسہِ کیس تَتھ ڈپارٹمنٹس ییٚمۍ ڈیتھ سرٹیفکیٹ ایکسیپٹ کٔر۔ اَوے چھُس بہٕ دَپان، پگاہ ما لٔگِو یَتھ ڈپارٹمنٹس منٛز، اَسہِ لوٚگ نہٕ کینٛہہ، البتہ تُہۍ ما لٔگِو، تُہۍ گٔژھِو آسٕنۍ پوٗرٕ خبردار۔ اَسہِ چھُ کَرُن تحقق کیٛاہ؟ موت۔ سُہ کِتھ پٲٹھۍ گژھِ اَسہِ؟ یا تہِ وٕچھو پننیو أچھو، نتہٕ گژھِ اَسہِ کانٛہہ خبر دِنۍ۔ نتہٕ چھُ آسان بیٛاکھ طریٖقہٕ، الموت الحکمی۔ أسۍ چھِ کُنہِ ساتہٕ کٲنٛسہِ اِنسانَس پٮ۪ٹھ، سون ڈپارٹمنٹ نہٕ کینٛہہ، بلکہِ یہِ چھُ عدالتٕچ کٲم۔ یہِ کَمِچ کٲم چھِ؟ کورٹٕچ کٲم۔ کورٹ چھُ کُنہِ ساتہٕ کٲنٛسہِ اِنسانَس پٮ۪ٹھ لگاوان حُکُم، نفر چھُ گُزریومُت، ڈِکلیئر گوٚو، کورٹَن کوٚر ڈِکلیئر کہِ فلٲنۍ اِنسان ہسا گُزریو۔ یہِ چھُ فقہ اسلامس منٛز اکھ مسلہٕ، اتھ چھِ أسۍ ونان المفقود۔ مفقود کیٛاہ گوٚو؟ یُس انسان روومُت آسہِ۔ سمجھ چھا یِوان؟ گمشدہ انسان کے بارے میں، یہِ چھُ الگ ڈپارٹمنٹُک کیس۔ البتہ یہِ آو سٲنِس ڈپارٹمنٹس منٛز۔ اَسہِ کیٛاہ چھُ اتھ منٛز کٲم کرٕنۍ؟ اگر سٲنِس ڈپارٹمنٹس منٛز کانٛہہ انسان نہ وُچھ اَسہِ کٲنٛسہِ یہِ موٗد، نہ دِژ کٲنٛسہِ خبر، نہ دِژ اَسہِ کٲنٛسہِ۔ البتہ أکۍ نفرن اوٚن اَسہِ کورٹُک پیپر کہِ اتھ کورٹس کِس پیپرس پٮ۪ٹھ چھُ لیکھِتھ، فلٲنۍ انسان چھِ أسۍ دِوان آز ڈِکلیئر، یہِ ہسا چھُ گُزریومُت، اَسہِ چھِ کرٕنۍ عمل۔ اَسہِ نِش گژھِ آسُن کانٛہہ پروٗف۔ کَمہِ خٲطرٕ؟ مےٚ ووٚن یِم پروٗف کٔژ چھِ اَسہِ؟ ترٛےٚ۔ یا وٕچھو پننیو أچھو، نتہٕ دِیہِ اَسہِ کانٛہہ خبر، نتہٕ اَسہِ نِش آسہِ کانٛہہ کورٹُک پیپر۔ کورٹُک پیپر کتھ منٛز چھُ اَسہِ لگان ضوٚرتھ؟ ییٚلہِ کانٛہہ انسان مفقوٗد آسہِ گوٚمُت، کیٛاہ آسہِ؟ روومُت آسہِ۔ یہِ ونہٕ بہٕ مٔنٛزی یہِ اکھ مسلہٕ۔ فقہ اسلامس منٛز چھُ اکھ مسلہٕ، اتھ چھِ أسۍ ونان المفقود۔ اگر کانٛہہ انسان یتھ دُنیاہس منٛز روومُت چھُ، أمِس رٲمتِس انسانس چھِ آسان مختلف چیٖز آسان، أمِس چھُ آسان نکاح تہِ۔ کیٛاہ چھُ آسان؟ نکاح۔ یہِ دارِ کٲنٛسہِ پونٛسہٕ، یا أمِس چھُ آسان بیلنس، أمِس چھُ آسان کینٛہہ مال۔ گوٚو، اتھ منٛز چھِ واریاہ نفر انوالو۔ اتھ منٛز چھِ، اگر مرد اوس، أمِس آسہِ پتہٕ کُن خاتوٗن، أمِس کُس دِیہِ کھٮ۪ن چٮ۪ن، أمِس کُس دِیہِ نانہٕ نفقہٕ؟ یہِ تہِ کرِ کورٹس منٛز رِٹ پیش تہِ، یا کرٕ بہٕ پنُن نکاح کینسل۔ مےٚ ہسا گٔے خاندارس ییٖتیٛاہ ؤری یعنی گٔمتِس، کٕہٕنۍ خبر چھنہٕ، اتا پتہ چھنہٕ کِہیٖنۍ۔ بہٕ ہسا چھَس کورٹس کران اپیل کران کہِ میون نکاح کٔرِو سا کینسل۔ اتھ چھِ ونان شریعتس منٛز فسخ کرُن۔ کیٛاہ کرُن؟ یہِ چھُنہٕ طلاق تہٕ نکاح کینٛہہ، بلکہِ یہِ چھُ ون سایڈ کینسل نکاح گژھُن۔ اتھ کیٛاہ چھِ أسۍ ونان؟ فسخ۔ یہِ کر کرِ خاتوٗن؟ خاتوٗن چھِ کران، أمِس آسان، مثلاً، أمِس چھِنہٕ آسان پروٹیکشن کِہیٖنۍ، أمِس چھُنہٕ آسان نان نفقہٕ کِہیٖنۍ، یا أمِس چھِ آسان پنٕنۍ فزِکلی ضروٗرت حظ۔ ییٚلہِ أمِس پوٗرٕ گژھِ، یہِ کیٛاہ کرِ کورٹس منٛز؟ فسخُک اپیل۔ یا کُنہِ ساتہٕ بہٕ ہسا کرٕ صبرٕے، پگاہ میلہِ وراثتس۔ بیٛاکھ نفر چھُ یِوان کہِ اَسہِ حظ چھُ فلٲنۍ والد صٲب اوسمُت، یہِ ہسا چھُ گوٚمُت، روومُت حظ۔ اور أمِس چھُ بینکس منٛز بیلنس، یا أمِس چھُ زٔمیٖن، یا أمِس چھُ دُکان۔ کانٛہہ تہِ مال چھُ أمِس پتھ کُن حظ، أسۍ ما ہٮ۪کو اَتھٕ لٲگِتھ حظ؟ سون ڈپارٹمنٹ دِنہِ یِمن لیکھِتھ کینٛہہ، ہسا یہِ گوٚو ژےٚ، یہِ گوٚو ژےٚ حظ۔ سٲنِس ڈپارٹمنٹ چھُ گۄڈٕ آسان، اَتھ گژھِ آسُن پیپر حظ۔ یہِ گوٚو مثلاً، بہٕ وَنہٕ تۄہہِ آز، اکھ نفر چھُ، آز گوٚو 2025، 1 اکتوبر 2025۔ 1 اکتوبر 2020 منٛز چھُ کانٛہہ نفر روومُت۔ کیس آو کرنہٕ ایپلاے کر، اَندِ راونہٕ پتہٕ 5 وُہٕرۍ۔ چونکہ 5 ؤرین منٛز ہیٚکہِ نہٕ تقریباً، یا اَمہِ برونٛٹھ تہِ ہیٚکہِ نہٕ اِنسان، زیادٕ سے زیادٕ ہیٚکہِ اِنسان اَکہِ وُہٕرۍ کٔرِتھ کورٹس منٛز کیس۔ کِنہٕ 10 دۄہہِ کَرِ کانٛہہ؟ یہِ ٹایم چھُ آسان ژھانٛڈنُک حظ۔ ژھونٛڈنُک 5 رٮ۪تن، 6 رٮ۪تن، ؤریَس حظ۔ وُہٕرۍ باسیو کہِ ہے، یہِ چھُ شاید گُزریومُت حظ۔ وۄنۍ چھِ یِم کران کورٹس ایپلاے حظ۔ فار ایگزامپل، مثال کے طور پہ، اگر کٲنٛسہِ اِنسانن وٲرثن کوٚر ایپلاے کورٹس 5 وُہٕرۍ، یہِ وَنہِ کہِ 2020 منٛز 1 اکتوبر ہسا چھُ فلٲنۍ نفر پننہِ گرِ درٛامُت اور آج تک اس کی کوئی خبر نہیں ہے۔ یہِ چھُ کورٹس منٛز گژھان۔ چونکہ خاتوٗن ہُنٛد مسلہٕ کرو نہٕ أسۍ ییٚتٮ۪ن ذِکِر کِہیٖنۍ، سُہ چھُ بدل چیپٹر حظ۔ أسۍ کرو پنُن مسلہٕ۔ نفر چھُ کران ایپلاے کورٹس منٛز کہِ 2020 منٛز چھُ نفر گرِ درٛامُت، آج 5 سال ہو گئے وہ اپنے گھر نہیں لوٹا۔ أمِس چھُ پتھ کُن بیلنس، اَسہِ حظ چھُ اَمہِ پونٛسٕچ ضروٗرت، بہٕ ہسا چھُس أمِس وٲرِث۔ کورٹس چھُ آسان وۄنۍ اَمیُک ڈیسِجن نیُن حظ۔ بہرحال، یہِ چھُ الگ مسلہٕ فقہ اسلامس منٛز۔ بعض چھِ وَنان کہِ اگر یہِ 2020 منٛز اوس 50 وُہُر، کوٗتاہ اوس؟ 50 وُہُر۔ دَپان، أسۍ ہسا پیارو بیٚیہِ أمِس، یوٚت کال یہِ 70 وُہُر گژھِ۔ کیٛاہ گژھِ؟ یہِ چھُ اکھ راے، تِکیٛازِ نبی کریم صلی اللہ علیہ وسلم فرموو، "اعمار امتی ما بین 60 الی 70"۔ میٲنِس اُمتس چھِ 60 پٮ۪ٹھ 70 ؤری، میکسِمم کیٛاہ دیُت تِمو قرار؟ 70۔ گوٚو، ییٚمہِ ساتہٕ أسۍ 70 وُہُر واتہِ، 2020 منٛز چھُ یہِ اوسمُت 50 وُہُر، 50 وُہُر وٲنٛسہِ پٮ۪ٹھ چھُ یہِ کیٛاہ؟ گُم گوٚمُت۔ گوٚو، ییٚمہِ ساتہٕ یہِ 70 وُہُر واتہِ، تَمہِ دۄہ دی کورٹ ڈیسِجن، یہِ نفر ہسا چھُ آز برونٛٹھ 20 ؤری گُم گوٚمُت اور آج تک اس کی کوئی خبر، آج ہم ڈکلیئر کریں کہ یہ آدمی مر چکا ہے۔ اگرچہ پتہٕ سُہ زِندَے آسہِ۔ أمۍ اوٚن یہِ پیپر سٲنِس ڈپارٹمنٹس منٛز، أسۍ دَپوس، وۄنۍ چھِ کَتھ۔ اوٚتَتھ تام اوس نہٕ سٲنِس ڈپارٹمنٹس اختیار، وَن سا، اَن سا، کیٛاہ چھُے ژےٚ بٲگراوُن حظ؟ مگر أمِس کیٛاہ وَنو أسۍ؟ الموت۔ چونکہ اَتھ چھِ مُختٔلِف اقوال حظ۔ مفقوٗدس مُتعلق چھِ مُختٔلِف اقوال۔ مےٚ ووٚن اکھ قول حظ۔ أڑۍ چھِ وَنان کہِ 70 وُہُر حظ۔ أڑۍ چھِ وَنان کہِ أسۍ ہسا یُس أمِس یَتھ جنریشن منٛز یہِ چھُ، ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ سٲری سٲتھی مَران حظ، اَدٕ دِمو أمۍ سٕنٛدِ مرنُک۔ کیٛازِ یہِ چھُنہٕ سہل کَتھ کینٛہہ کہِ کٲنٛسہِ مُتعلق دِکھ ژٕ مرنُک حُکُم حظ۔ اَتھ پٮ۪ٹھ چھُ کیٛاہ گژھان؟ خانداری عدت گُزار، یہِ ہیٚکہِ بیٛاکھ نِکاح کٔرِتھ۔ اَمہِ ساتہٕ چھُ أمِس یہِ زَن پَتہٕ واپَس حظ۔ ییٚتہِ آو نا بڈگامہِ اکھ نفر کٔژِ وُہٕرۍ واپس؟ 20 علاوٕ حظ۔ 20 علاوٕ حظ۔ ہاں؟ اوترٕ حظ، بَلہٕ أسۍ گٔے أکِس گرس منٛز، بہٕ گوس تَتھ گرس منٛز، تَتہِ اوس تِمن مول آمُت کووِڈس منٛز آو سُہ واپس۔ کیٛاہ وَنیٛاو تٔمۍ؟ 20 ؤری حظ؟ 20 ؤری حظ۔ تہٕ پَتہٕ موٗد سُہ گرِ اَکہِ ہفتہٕ بعد حظ، علاقہٕ کھاگس منٛز۔ مگر وَنُن چھُ یہِ کہِ ہنٛگہٕ تہٕ منٛگہٕ یہِ ما چھُ لۄکُٹ مسلہٕ حظ کہِ أسۍ دِمو کٲنٛسہِ ہٕنٛدِس، کورٹ تہِ دی کٲنٛسہِ مُتعلق کانٛہہ ڈِکلیئر کہِ یہِ ہسا چھُ گُزریومُت۔ اَوَے چھِ اہلِ علم اَتھ منٛز احتیاط کران۔ أڑۍ چھِ وَنان 70 وُہُر ییٚلہِ واتہِ، أڑۍ چھِ وَنان ییٚلہِ 90 وُہُر واتہِ، أڑۍ چھِ دَپان کہِ ییٚمہِ ساتہٕ ہسا أمۍ سٕنٛدۍ سٲری ساتھی مَران۔ اَتھ منٛز چھُ امام احمد سُنٛد اکھ قول اکھ، اَتھ چھِ سٲری کران، دَپان یہِ ہسا چھُ یعنی متوسط قول، دَپان أسۍ ہسا وٕچھون کہِ یُس اِنسان کُنہِ جایہِ روومُت چھُ، یہِ کَتہِ نَس روو؟ یہِ روو تَتھ جایہِ ییٚتنَس أمۍ سٕنٛدِ مرنٕکۍ زیادٕ چانسز چھِ، یعنی فساد زد علاقہٕ چھُ، ییٚتہِ زیادٕ مرنُک چانس آسان، ییٚتہِ جنگ زد علاقہٕ آسہِ۔ دَپان اگر یہِ تَتھ علاقَس منٛز گُم چھُ گوٚمُت ییٚتہِ أمۍ سٕنٛدِ مرنٕکۍ زیادٕ چانس آسان، تیٚلہِ پیارو 4 ؤرِین۔ ییٚمِس وَنو أسۍ أمۍ سٕنٛدِس وٲرثَس، أمِس ہسا چھُ بینک بیلنس، مگر وُنہِ چھُ ژےٚ پیارُن کٔژَن ؤرِین؟ 4 ؤری زِ۔ دَپان اگر ہسا یہِ تَتھ علاقَس منٛز گُم چھُ گوٚمُت، ییٚتہِ یہِ حالات آسن ٹھیٖک، ییٚتہِ غالب گُمان آسہِ کہِ یہِ ہسا آسہِ زِندَے، تیٚلہِ کرو ایپلاے کٕم احکام؟ یا 70 ؤری، نتہٕ 90 ؤری، نتہٕ أمۍ سٕنٛز جنریشن۔ اور یہِ قول چھُ زیادٕ اصل۔ بہرحال، ییٚمہِ دۄہ اَسہِ نِش کورٹُک پیپر آو، یہِ ما چھُ سون ڈپارٹمنٹ، بلکہِ سون ڈپارٹمنٹ کرِ کنسِڈر کُس پیپر؟ کورٹُک۔ اَتھ پٮ۪ٹھ چھُ لیکھِتھ زِ فلٲنۍ اِنسان ہسا چھُ آز آمُت ڈکلیئر قرار دِنہٕ، قرار دِنہٕ کیٛاہ؟ یہ مر چکا ہے۔ اَتھ چھِ أسۍ وَنان موت۔ اَتہِ چھِ سٲنِس ڈپارٹمنٹس کٲم گژھان۔ گوٚو گۄڈٕنیُک شرط کیٛاہ چھُ؟ ییٚمہِ سٕنٛدِ مرنُک گژھِ، گرُن گژھن اَسہِ ثٲبِت۔ دوٚیِم شرط، یِمن چھِ أسۍ وَنان شروط الارث۔ بہٕ سمجھو تۄہہِ یِتھ پٲٹھۍ حظ۔ اَسہِ ووٚن اوٚتَتھ تام ارکان تہِ پٔرۍ اَسہِ، اسباب تہِ پٔرۍ اَسہِ، شروط تہِ پٔرۍ اَسہِ۔ أسۍ چھِ نٮ۪ماز پران، نٮ۪مازِ منٛز چھِ أسۍ کران اللہ اکبر۔ کیٛاہ چھِ کران؟ اللہ اکبر۔ اَمہِ پتہٕ چھِ أسۍ پران سورۃ الفاتحہ۔ یِمن چھِ أسۍ وَنان، یِم ہسا چھِ نٮ۪مازِ ہٕنٛدۍ ارکان۔ کیٛاہ چھِ؟ اللہ اکبر کرُن کیٛاہ چھُ؟ اکھ تکبیر تحریمی، یہِ چھُ نٮ۪مازِ ہُنٛد رُکُن۔ مگر یہِ نٮ۪ماز، اَسہِ چھِ وُنہِ ظہر نٮ۪ماز، أسۍ چھِنہ مسجد منٛزٕے بِہِتھ، أسۍ دَپو أسۍ تھاوو پٔرِتھٕے تہٕ مۄکلاوو۔ یعنی أسۍ پَرہاو پَتہٕ صرف درسٕے یوت، أسۍ تھاوو ظہر نٮ۪ماز پٔرِتھ۔ ہٮ۪کوا أسۍ پٔرِتھ؟ اَسہِ کیٛاہ چھُ شرط؟ وقت گژھِ دٲخل گژھُن۔ یُس یہِ وقتُک دٲخل گژھُن، یہِ چھا نٮ۪مازِ ہُنٛد حصہٕ؟ یہِ چھُ نٮ۪مازِ ہُنٛد حصہٕ، یہِ چھُ الگ اکھ سیپریٹ چیٖز، اَتھ آیہِ رِلیشن پٲدٕ کرنہٕ کَتھ سۭتۍ؟ نٮ۪مازِ سۭتۍ۔ مگر تکبیر تحریمہ چھُ نٮ۪مازِ ہُنٛد جُز۔ یہِ چھُس بہٕ تۄہہِ اَمہِ موٗجوٗب سمجھاوان کہِ شرطس تہٕ رُکنس چھِ اَکٲے حیثیت۔ ییٚمہِ ساتہٕ تُہۍ فقہ اسلامس منٛز کُنہِ تہِ چیٖزس مُتعلق پٔرِو، رُکُن تہٕ شرط، حیثیتس منٛز چھِ یِم آسان برابر کُنی، اِکوَل۔ البتہٕ فرق کیٛاہ چھُ؟ رُکُن چھُ آسان تَمہِ چیٖزُک جُز، شرط چھُنہٕ آسان تَمہِ چیٖزُک جُز، بلکہِ چھُ آسان اکھ الگ سیپریٹ چیٖز۔ اَتھ آیہِ اکھ رِلیشن پٲدٕ کرنہٕ کَتھ سۭتۍ؟ یَتھ چیٖزٕ سۭتۍ، اور حیثیت چھِ کُنی۔ اگر شرط اوس نہٕ لبنہٕ یِوان، اگر نہٕ شرط اوس لبنہٕ یِوان، ییٚمہِ چیٖز خٲطرٕ یہِ شرط آو تھاونہٕ، سُہ چیٖز چھُ گژھان باطل۔ اگر نہٕ رُکُن لبنہٕ آو، ییٚمہِ چیٖزُک یہِ رُکُن چھُ، سُہ چیٖز چھُ گژھان باطل۔ گوٚو، ییٖژاہ اَسہِ حیثیت چھِ مُوَرِث آسنَس، تِژھٕے حیثیت چھِ اَسہِ أمۍ سُنٛد موت ثٲبِت گژھنَس۔ البتہٕ یہِ چھُ ٹیکنِکلی، ہۄتھ دِوان أسۍ الگ ناو، یَتھ دِوان أسۍ، یہِ چھُ ایکڈیمک سسٹم، ہۄتھ وَنو أسۍ رُکُن، یَتھ وَنو أسۍ شرط۔ گوٚو، یُس یہِ یعنی وراثتٕکۍ شروٗط، یِم تہِ چھِ ترٛےٚ۔ ارکان تہِ چھِ ترٛےٚ، اسباب تہِ چھِ ترٛےٚ، اور شروٗط تہِ چھِ ترٛےٚ۔ البتہٕ اتھ منٛز چھُ اکھ اصل پوینٹ کہِ گۄڈٕنیُک شرط چھُ تھاوُن تعلق کٔمِس سۭتۍ؟ سُہ کیٛاہ چھُ؟ مورث کا موت ثابت ہو۔ مورث سُنٛد موت گژھِ اَسہِ ثٲبت گژھُن۔ دوٚیِم شرط چھُ اَسہِ تھاوُن تعلق یَتھ سۭتۍ، الارث، یا یُس یہِ مال چھُ۔ اَمیُک شرط چھُ اَسہِ العلم المقتضى۔ اگر سٲنِس ڈپارٹمنٹس منٛز آفیسر آسہِ سُہ، یہِ آسہِ دَپان، بہٕ ہسا چھُس علمِ وراثتُک صحیح آفیسر حظ، مگر أمِس آسہِ نہٕ پَیی کٔمِس کیٛاہ دِموس، یہِ کیٛاہ کَرِ؟ اگر سٲنِس ڈپارٹمنٹس منٛز آفیسر آسہِ، أسۍ دَپو، یہِ ہسا چھُ سٲنِس ڈپارٹمنٹس ہیڈ، HOD حظ، مگر أمِس چھِنہٕ پَیی کہِ کٔمِس کوٗتاہ دِموس، یہِ کیٛاہ کَرِ؟ یہِ کَرِ ڈپارٹمنٹُک ناو حظ خراب حظ۔ اَوَے گژھِ آسُن، شرط کیٛاہ چھُ؟ اہن سا، میت تہِ چھُ، وٲرِث تہِ چھُ، مگر کم سے کم یہِ تہِ چھُ، علم گژھِ نا آسُن، کٔمِس کوٗتاہ دِمو، کٔمِس کوٗتاہ، اور کٕمن حالاتن منٛز کٔمِس کیٛاہ دِمو، کٕمن حالاتن منٛز دِمو ییٚمِس تہٕ ییٚمِس دِمو نہٕ کِہیٖنۍ۔ یہِ گژھِ آسُن سٲنِس ڈپارٹمنٹس۔ یہِ شرط کیٛاہ چھُ؟ یہِ گژھِ تھاوُن تعلق یَتھ سۭتۍ۔ گوٚو، اَسہِ گژھِ آسُن وراثت بٲگراونُک علم تہِ۔ یہِ کیٛاہ چھُ شرط؟ یہِ چھُ علمِ وراثتُک شرط۔ ترٛیٚیِم شرط چھُ یہِ کہِ یُس اَسہِ یہِ نفر چھُ، ییٚلہِ اَسہِ ووٚن مُوَرِث سُنٛد موت گژھِ ثٲبِت گژھُن، ییٚمِس مُتعلق چھُ یہِ شرط کہِ وٲرث سُنٛد زِندٕ آسُن چھُ یَنٛدِ مرنہٕ وِزِ ثٲبِت گژھُن۔ وارث کا مورث کے موت کے وقت زندہ ہونا ثابت ہو، اگرچہ ایک سیکنڈ کے لیے بھی، اگرچہ ایک منٹ کے لیے بھی۔ وہ کیسے؟ مثلاً، اللہ تعالیٰ کٔرِن سارے حفاظت، مٲلۍ پٔتٕر چھِ پکان گاڑِ منٛز، ایکسیڈنٹ گوٚو، گۄڈٕ گُزریو فادر حظ۔ یوٗت کال نزدیٖک لُکھ وٲتۍ، نیٚچوِس چھُ زُو کھسان حظ، مگر یہِ چھُ وُنہِ زِندَے۔ کینٛہہ ٹایم گوٚو، یہِ تہِ گُزریو۔ گوٚو، اَتنَس چھُ یہِ نیٚچوٗ وٲرِث بَنان کٔمِس؟ مٲلِس۔ کیٛازِ؟ اگرچہِ اَسہِ باسہِ کہِ یِم ہسا موٗدۍ آن سپاٹ دۄشوَے، مگر گۄڈٕ کُس موٗد؟ ییٚلہِ لُکھ اوٚتنَس وٲتۍ، ایکسیڈنٹ چھُ گوٚمُت، اَتہِ چھُ گۄڈٕنٮ۪تھ مول گُزریومُت گۄڈَے، یہِ چھُ گۄڈَے گوٚمُت ڈیتھ حظ۔ مگر نیٚچوِس چھُ وُنہِ شاہ کھسان حظ۔ گوٚو، یہِ چھُ اَمہِ ساتہٕ اوسمُت زِندَے۔ اَمہِ پَتہٕ کینٛہہ ٹایم، مِنٹ 2 مِنٹ گوٚو تہٕ یہِ تہِ گُزریو حظ۔ أسۍ وَنو کہِ وٲرِث ہسا اوس مُوَرِث سٕنٛدِ مرنہٕ وِزِ زِندَے۔ مُوَرِث سٕنٛدِ مرنہٕ وِزِ اوس، یہِ کر بنہِ وارث، یہِ کر گژھِ کالِفاے؟ شرط کیٛاہ چھُ أمِس خٲطرٕ؟ اس کا زندہ ہونا مورث کے موت کے وقت ثابت ہو۔ اتھ منٛز چھِ مسائل۔ اکھ انسان چھُ گُزران، أمۍ ترٛٲو پتھ کُن خاندارنۍ۔ کیٛاہ ترٛٲوٕن؟ خاندارنۍ۔ اَہنٛدِ مرنہٕ پتہٕ 6 رٮ۪تھ علاوٕ چھُ زٮ۪وان بچہِ کٔمِس؟ أمِس خاتوٗنہِ۔ کیٛاہ چھُ زٮ۪وان؟ سمجھ آوا؟ اکھ انسان گُزریو، 6 رٮ۪تھ چھُ أمۍ سٕنٛدِ خاندارنہِ بچہِ زٮ۪وان۔ أمِس وَنو کہِ یہِ ہسا چھُ وٲرِث کٔمۍ سُنٛد؟ مرن وٲلِس۔ تِکیٛازِ حملس چھُ مِنِمم وٲنٛس کۭژاہ؟ زیادٕ سے زیادٕ 9 رٮ۪تھ۔ گوٚو، اگر وِدِن 6 منتھس ٹُو 9 منتھ اَہنٛدِ مرنہٕ پتہٕ کانٛہہ بچہِ آو أمِس خاندارنہِ، یی ماننہٕ وٲرِث کٔمۍ سُنٛد؟ کیٛازِ؟ اَتنَس چھُ گژھان أمۍ سٕنٛز زندگی ثٲبِت، اگرچہِ نُطفہٕ کِس حالتس منٛز اوس۔ مگر چھُ وٲرِث بنان۔ سمجھ آو مثال؟ مےٚ ووٚن صوٗرت اَسہِ۔ اگر اکھ انسان گُزرِ، أمۍ چھُ نکاح کوٚرمُت اور اَہنٛدِ مرنہٕ پتہٕ 6 رٮ۪تھ علاوٕ، وِدِن 9 منتھس چھُ أمۍ سٕنٛدِ خاندارنہِ زٮ۪وان بچہِ۔ یہِ بچہِ کس سُنٛد یی ماننہٕ؟ یہِ یی ماننہٕ أمۍ سُنٛد۔ اور یہِ چھُ وٲرِث۔ کیٛازِ؟ اگرچہِ یہِ تٔتھۍ رٲژ منٛز لوٚگمُت چھُ، یَنہٕ پٮ۪ٹھ پتہٕ یہِ 6 رٮ۪تۍ پتہٕ زاو حظ۔ وۄنۍ ما ٲس کٲنٛسہِ پَے، مگر چوٗنٛکہِ غالب گُمان چھُ کہِ یہِ ہسا چھُ نکاحس منٛز گژھان یہِ خاتوٗن أمۍ سٕنٛدِس۔ گوٚو، اگر یہِ 6 رٮ۪تھ پتہٕ تہٕ 9 رٮ۪تھ درمیان زاو، یہِ کس سُنٛد یی ماننہٕ؟ أمۍ سٕے ماجہِ سُنٛد۔ اگر 6 رٮ۪تھ برونٛٹھ زاو بچہِ، یہِ یی نہٕ أمۍ سُنٛد ماننہٕ۔ کیٛازِ؟ کم سے کم وٲنٛس کیٛاہ چھِ؟ 6 رٮ۪تھ۔ اگر 9 رٮ۪تۍ پتہٕ زاو، تۄہہِ چھا آز تام بوٗزمُت کہِ 9 رٮ۪تۍ بعد ہسا 1 کرور واقعہس منٛز چھُ اکھ واقعہ میلان؟ کٔژن کرور؟ أسۍ چھِنہ وَنان 100س منٛز میلہِ اکھ واقعہ یا دۄن واقعن منٛز؟ 1 کرورس یا 3 کرورن یا 10 کرورن منٛز چھُ میلان اکھ واقعہ۔ فقہ اسلامی میں ایسے واقعات ملے ہیں۔ کیا؟ چونکہ برٛونٛٹھمِس زمانس، مگر اَسہِ سٲنِس زمانس یَنہٕ پٮ۪ٹھ أسۍ زِندٕ آے، وٕنکیٚس یَتھ موجوٗدٕ دورس منٛز چھَنہٕ اَمِچ کُنہِ جایہِ مثال میلان کہِ 9 رٮ۪تۍ پتہٕ ہسا اوس کانٛہہ بچہِ زاو، یہِ ہسا آو منسوٗب کرنہٕ کٔمِس کُن؟ مرن وٲلِس۔ بیٚیہِ چھُ آز بیٛاکھ چیٖز، آز چھُ DNA test. اگر 10 وُہُر تہِ زیٚیہِ، DNA test گژھِ ثٲبِت کہِ تیٚلہِ کیٛاہ چھُ۔ وٕچھ، آز چھُ اکھ سسٹم کہِ اکھ انسان چھُ مران، 10 وُہٕرۍ چھُ أمۍ سٕنٛدِ خاندارنہِ زٮ۪وان بچہِ، اور یہ بچہ اسی کا ہوتا ہے۔ ہے ممکن؟ کیسے عدنان؟ ہاں؟ آپ نے سنا ہے اس وقت دنیا کے اندر سپرم بینک ہے؟ سپرم ہے نا، سپرم بینک میں کیا کہتے ہیں، IVF کے ذریعے اس میں جو ہے نا ایک انسان اپنا جو ہے نا منی جو ہے وہ ریزرو رکھتا ہے۔ پتہٕ چھِ 10 وُہٕرۍ یِوان أمۍ سٕنٛز خانٛداری اور سُہ چھُ دَپان، بہٕ ہسا چھُس یَژھان پنٛنِس خانٛدار سُنٛد بَچہٕ۔ سُہ چھُ بینکَس نِش گژھان، اَتہِ نَس چھُ پَنُن اکاؤنٹ نمبر کران، تٔمۍ سُنٛد سُہ سپرم کران، IVF کے ذریعے وہ پروسیس کرتی ہے اور اس کا بچہ پیدا ہوتا ہے۔ یہِ بَچہٕ کَس سُنٛد یی ماننہٕ؟ ہیں؟ آ۔ مےٚ دوٚپ تھوڑا چھکھ چالاک حظ، مگر چالاک گوٚژھ نہٕ پتہٕ کَنہِ۔ اگر یہِ عدتس دوران، اگر یہِ خاتوٗن أمۍ سٕنٛز دورانِ عدت یہِ سپرم پانس پننِس بچہٕ دانہِ منٛز تھاونایہِ، یہِ یی أمۍ سُنٛد بچہٕ ماننہٕ۔ تِکیازِ عدتس دوران چھِ یہِ حُکمن أمۍ سٕنٛز خاندارنۍ۔ عدت ختم ہونے کے بعد اگر یہ اپنے شوہر کا سپرم استعمال کرے گی، اس کا بچہ مانا نہیں جائے۔ یہِ چھِ چوٗنٛکہِ الگ ڈپارٹمنٹ، تہٕ البتہ یہِ آیہِ مٔنٛزی بحث۔ مےٚ ووٚن کہِ اصلی ٲس کتھ ونان کہِ 9 رٮ۪تھ علاوٕ چھُنہٕ ثٲبت گژھان کِہیٖنۍ۔ گوٚو یہِ چھِ اکھ صوٗرت۔ بیٛاکھ صوٗرت ووٚن کہِ مےٚ، یعنی زٕ اِنسان چھِ گُزران آن سپاٹ، مگر اکھ اِنسان چھُ گُزران گۄڈٕ، بیٛاکھ چھُ گُزران پتہٕ۔ مِنٹھٕے گٔے فرق، مگر زِندٕ یُس اَمہِ پتہٕ دوٚیِم اکھ موٗد، یہِ چھُ گۄڈٕنِکِس وٲرِث بنان۔ اَتھ کیٛاہ چھِ أسۍ وَنان؟ اَسہِ ووٚن تحقق موت المورث، اَسہِ ووٚن تحقق حیات الوارث۔ أسۍ کیٛاہ لیکھو اردو پٲٹھۍ؟ وارث کا مورث کے موت کے وقت زندہ ہونا ثابت ہو۔ وارث کا مورث کے موت کے وقت، اس آدمی کا اس آدمی کے مرنے کے وقت زندہ ہونا ثابت ہو۔ ییٚتہِ چھِ سانہِ کٔشیٖرِ منٛز کینٛہہ مسٲیِل اَمہِ حوالہٕ گژھان۔ ییٚتہِ چھُ کُنہِ ساتہٕ کانٛہہ گرُک زیُٹھ گُزران۔ کیٛاہ چھُ؟ گرُک زیُٹھ چھُ یِم گُزران۔ پتہٕ چھِنہٕ یِم أمۍ سٕنٛدۍ نیٚچوۍ وراثت تقسیٖم کران تَمہِ ساتہٕ تہِ کینٛہہ۔ چھُ جوینٹ فیملی آسان، 5 ؤری، 10 ؤری گُزرے، اَمہِ پتہٕ چھُ یہِ دَپان، ہے، وۄنۍ ہسا کرو أسۍ پننِس مٲلۍ سٕنٛز وراثت تقسیٖم۔ مگر اَتھ دوران چھُ آسان أمۍ سٕنٛدیو وٲرثو منٛز کانٛہہ گُزریومُت۔ مثال کے طور پر کانٛہہ انسان چھُ، أمِس چھِ نیٚچوۍ ترٛےٚ، یہِ گُزریو، مگر یِم چھِ وُنہِ یِکوَٹَے بسان۔ نیٚچوۍ ترٛےٚ چھِ، کورِ ترٛےٚ چھِ۔ وۄنۍ چھِ یِم یہِ تھاوان، یہِ وراثت ریزرو، یِم چھِنہٕ تقسیٖم کران۔ 5 وُہٕرۍ، 10 وُہٕرۍ چھِ یِم تقسیٖم کران، اَمہِ ساتہٕ چھُ آسان اکھ نیٚچوٗ تہٕ اکھ کوٗر گُزریومُت۔ یِم چھا وٲرِث؟ چھا وٲرِث؟ یِم چھِ وٲرِث۔ کیٛازِ؟ ییٚمہِ ساتہٕ یِمن مول گُزریو، تَمہِ ساتہٕ ٲسۍ یِم زِندَے۔ البتہ یِمو کٔر نہٕ وراثت تقسیٖم۔ ییٚتہِ چھُ کٔشیٖرِ منٛز عام یہِ رُجحان، ہے نسا یِم نہ چھِنہٕ زِندَے۔ کیٛازِ یہِ چھُ لا علمی۔ اگر سٲنِس معاشرس منٛز یِمن طالب علم اکوے مسلہٕ واللہ لگہِ پاے، یہِ چھِ واریاہ سانہِ خٲطرٕ کامیٲبی۔ یہِ مسلہٕ سمجھُن کہِ یِم کیٛاہ، اَسہِ چھِ واریاہ یِم مسٲیِل۔ پگاہ ہیٚکِو تُہۍ تہِ ؤنِتھ کہِ نسا اَسہِ چھُ پوٚرمُت، اگر ہسا کانٛہہ اِنسان گُزریو، أمۍ سٕنٛدِ مرنہٕ وِزِ یُس تہِ زِندٕ اوس، سُہ چھُ أمۍ سُنٛد وٲرِث۔ اگرچہِ پتہٕ وراثت تقسیٖم آیہِ کرنہٕ پتہٕ تہِ۔ اور علمِ وراثتس منٛز چھُ اکھ مسلہٕ یِوان، تتھ چھِ أسۍ ونان مناسخات۔ کیٛاہ چھِ ونان؟ مناسخات۔ یہِ چھُ ساروی کھۄتہٕ ٹف سبجیکٹ کتھ منٛز؟ علمِ وراثتس منٛز۔ اتھ منٛز کیٛاہ چھُ آسان؟ اَسہِ چھِنہٕ آسان أکۍ سٕنٛزٕے، علمِ وراثتس منٛز چھِ آسان عموٗماً أسۍ کران أکِس میتہٕ سٕنٛز وراثت تقسیٖم۔ کُنہِ ساتہٕ چھِ اَسہِ پٮ۪وان 10ن ہٕنٛز تہِ کرٕنۍ۔ اکھ گُزریو، وُنہِ آیہِ نہٕ أمۍ سٕنٛز وراثت تقسیٖم کرنہٕ کینٛہہ، یوٗت کال گُزریو بیٛاکھ۔ تٔمۍ سٕنٛدۍ تہِ آیہِ نہٕ وُنہِ کران تقسیٖم، گُزریو بیٛاکھ۔ کُنہِ ساتہٕ چھِ ترٛےٚ ژور مران حظ۔ ہُمۍ سٕنٛدۍ وٲرِث واتان نہٕ ہُمِس کینٛہہ، ہُمِس واتان نہٕ ییٚمِس کینٛہہ۔ ساروی کھۄتہٕ ٹف چھُ یِوان یِہوٚے مسلہٕ۔ اِوٕن کہِ أکۍ نفرن چھُ ریسنٹلی سعودی عربس منٛز أکۍ عٲلمن علمِ مناسخاتُک اکھ پیج، اکھ مسلہٕ 10 پیجن پٮ۪ٹھ بنوومُت۔ 10 پیجن پٮ۪ٹھ۔ کیٛازِ؟ تَتھ ٲس تِژھٕے صوٗرت۔ یہِ تہِ اموات آسن، تِتٮ۪ن چھُ ژےٚ کرُن۔ پتہٕ بیٚیہِ چھُ ژےٚ تھاوُن خیال کہِ کُس کٔمِس کیٛاہ واتہِ۔ اَتھ چھِ ترٛےٚ صوٗرتہٕ، یَتھ چھِ أسۍ وَنان علمِ مناسخات۔ بہرحال، أسۍ چھِ حالان لۄکُٹ ڈپارٹمنٹ، سُہ ڈپارٹمنٹ کھولان أسۍ۔ ییٚلہِ أسۍ تیُتھ ڈپارٹمنٹ، یہِ کرو أسۍ UNO ہَس حوالہٕ پتہٕ حظ۔ بہرحال، بہٕ اوسُس وَنان کہِ ترٛیٚیِم شرط کیٛاہ چھُ؟ کہ وارث کا مورث کے موت کے وقت زندہ ہونا ثابت ہو۔ یتھ منٛز چھُ اَسہِ اکھ مسلہٕ یِوان معاشرس منٛز درپیش۔ اکھ ووٚن مےٚ کُس مسلہٕ؟ کُنہِ ساتہٕ چھُ آسان کانٛہہ اِنسان گُزریومُت، أمۍ سٕنٛز وراثت چھَنہٕ آسان تقسیٖم گٔمٕژ کینٛہہ، تہٕ پتہٕ چھُ یِمن موقعہٕ میلان، وۄنۍ ہسا کرو أسۍ وراثت تقسیٖم۔ اتہِ چھِ لبان کہِ اتہِ چھِ أمِس آسان کینٛہہ وٲرِث گُزریمٕتۍ۔ گوٚو تِہُنٛد حق چھُ آسان ریزرو، تِہُنٛد حق چھُ آسان، سُہ چھُنہٕ تِہنٛدِ مرنہٕ سۭتۍ گژھان ختم۔ سُہ گژھِ ختم تیٚلہِ، ییٚمہِ ساتہٕ ثٲبت گژھِ، ییٚمہِ ساتہٕ ہسا یہِ مُوٲرِث گُزریو، یہِ اوس تَمہِ برونٛٹھٕے گُزریومُت۔ ییٚتہِ عموٗماً گژھان چھُ۔ کٔشیٖرِ منٛز اگر کٲنٛسہِ مٲلِس آسن نیٚچی زٕ، کیٛاہ آسن؟ نیٚچی زٕ آسن، اور أمِس آسہِ پننہِ زندگی منٛز کانٛہہ نیٚچوٗ گُزریومُت، أمِس آسہِ پننہِ زندگی منٛز کانٛہہ نیٚچوٗ گُزریومُت، أمِس آسن پتھ کُن اولاد تہِ۔ کیٛاہ آسنس؟ پتھ کُن اولاد تہِ۔ گوٚو ییٚمہِ ساتہٕ یہِ نفر گُزرِ، أمِس چھُ وۄنۍ اکھ نیٚچوٗ زِندَے، بیٚیہِ کیٛاہ چھُس؟ بیٚیہِ چھُس نیٚچی سُنٛد نیٚچوٗ۔ ایز پر قانوٗن، یہِ اَسہِ آز پوٚر، اَسہِ چھُ کَرُن کُس قانوٗن ایپلاے؟ ترٛیٚیِم قانوٗن، تحقق حیات الوارث۔ أمِس ہسا ٲسۍ زٕ نیٚچوۍ، مگر اَندِ مرنہٕ وِزِ چھُ أمِس اَکوے نیٚچوٗ زِندٕ۔ ایز پر قانوٗن کُس بَنہِ وٲرِث؟ یِہوٚے زِندٕ، یِہوٚے زِندٕ۔ یُس أمِس نیٚچوٗ اوس گُزریومُت، أمۍ سٕنٛدۍ اولاد، تِمن چھِ کٲشِرۍ وَنان، یِم ہسا گٔے أزٕل۔ یہِ چھِ وَنان کٲشِرۍ۔ کیٛاہ چھِکھ وَنان؟ أزٕل ہسا گٔے۔ یہِ چھِنہٕ پَیی سپیلِنٛگ کیٛاہ چھِ اَمِکۍ۔ یہِ چھُ عین أزٕل۔ أزٕل گوٚو ییٚلہِ أسۍ کانٛہہ رُکاوَٹ چھِ أسۍ، ییٚتہِ چھِ گاڑِ أسۍ لاگان، مثلاً شیٖشَس لاگان فِلِم حظ۔ کَمہِ موٗجوٗب؟ نیٚبرِم نظر گژھِ نہٕ پیٚنۍ کِہیٖنۍ حظ، یا تاپھ گژھِ نہٕ پیوٚن۔ اَتھ کیٛاہ چھِ وَنان؟ اَسہِ کوٚر أزٕل۔ کیٛاہ کوٚر؟ ییٚتہِ چھِ خاتوٗن لاگان پنٛنِس پٮ۪ٹھٕ لگاوان، کیٛاہ لاگان؟ خِمار لاگان۔ یہِ تہِ چھِ اکھ أزٕل، یعنی یہِ چھُ بیٚکہِ سٕنٛز نظر رُکاوان حظ۔ یِتھَے پٲٹھۍ چھِ أسۍ وَنان، یہِ چھُ عین سۭتۍ حظ۔ ییٚتہِ چھِ کٲشِرۍ وَنان، یہِ ہسا گوٚو أزٕل، ألفہٕ سۭتۍ۔ یہِ کیٛازِ چھُ اَسہِ زیادٕ یاد؟ تِکیٛازِ اَتہِ نَس چھُ زِندَس اِنسانَس باسان کہِ اَتہِ نَس چھُ مےٚ پروٹیکشن میلان۔ سُہ کیٛاہ گوٚو؟ وٕچھِو، ییٚتہِ کیٛاہ چھُ گژھان؟ وٕچھ حظ، أسۍ چھِ ییٚتہِ کٔشیٖرِ منٛز جویِنٛٹ فیملی منٛز بسان، چھِنہ بسان؟ بسان چھا کِنہٕ اکثر چھا بسان جویِنٛٹ فیملی منٛز؟ ییٚتی چھِ یِم مسٲیِل گژھان۔ یِمن معاشرن منٛز نہٕ جویِنٛٹ فیملی سسٹم چھُ، تَتہِ چھِنہٕ یِم معاملہٕ پیش یِوان کینٛہہ۔ وٕچھ سا سعودی عربس منٛز، سعودی عربس منٛز چھُ یی نہٕ اَمہِ مسلہٕ کانسیپٹے حظ۔ کیٛازِ؟ تَتہِ چھُ ییٚمہِ دۄہ اکھ اِنسان، اکھ نیٚچوٗ نکاح چھُ کران، یہِ چھُ أتھۍ رٲژ منٛز الگ گژھان۔ اگر اِنسان نکاح کرنہٕ برونٛٹھ مرِ، أمۍ یہِ کینٛژھا کمومُت آسہِ، سُہ کٔمِس میلہِ؟ سُہ میلہِ مٲلِس ماجہِ۔ ترٛیٚیِم اِنسان چھُنہٕ مُتٲثِر گژھان، مگر مُتٲثِر کر گژھِ؟ ییٚلہِ اکھ اِنسان نکاح کرنہٕ پتہٕ وُنہِ آسہِ جویِنٛٹ فیملی منٛز، أمۍ آسہِ کینٛہہ کمومُت یا أمِس آسہِ نہٕ کینٛہہ کمومُت، أمِس چھِ دَپان کہِ أمِس چھُ اَمہِ نکاح سۭتۍ گژھان دۄن اِنسانَن سۭتۍ بیٚیہِ رٲبطہٕ یا واسطہٕ۔ سُہ کیٛاہ گوٚو؟ اَکھ گٔے خاندارنۍ، بیٚیہِ اگر أتھۍ رٲژ منٛز أمِس بَچہٕ اوس لوٚگمُت، کٔژَن سۭتۍ گوٚو أمِس تعلق؟ اَکھ گوٚو مول موج یا بیٚنہِ بٲے، بیٚیہِ کیٛاہ گوٚو؟ بیٚیہِ گٔے خاندارنۍ تہٕ شُر حظ۔ وۄنۍ اگر یہِ اَمہِ پَتہٕ گُزریو، چوٗنٛکہِ ییٚتہِ چھُ اَسہِ کٲشِرِ تھوٚومُت یاد کہِ یہِ ہسا گوٚو أزٕل۔ کیٛاہ گوٚو؟ چوٗنٛکہِ ییٚمہِ ساتہٕ تُہۍ چھِو اکھ سُہ طبقہٕ، تُہۍ چھِو طالبِ علم، یا کٲنٛسہِ چھُ تۄہہِ منٛز آسان وۄتھُن بِہُن تِمن اِنسانن سۭتۍ یِم دُنیہٕکۍ تعلیٖم پران چھِ۔ اَسہِ چھُ ویسے تہِ مُسلمان یہِ المیہ کہِ أسۍ چھِ ہمیشہِ آسان ژھانڈان کہِ سٲنِس اِسلامس منٛز کَتہِ میلہِ مےٚ گُنجٲیِش ییٚتہِ بہٕ اِسلام سۭتۍ کَرٕ اَٹیک۔ اَتہِ نَس چھُ اَسہِ شیطٲنیت یِوان غالب۔ اکھ مذہبُک غیرت چھُ تقاضہٕ کران کہِ اگر مےٚ کُنہِ جایہِ مذہبس منٛز کانٛہہ چیٖز کھٹکہِ، بہٕ کرٕ ہا اَتہِ نَس دِفاع، بہٕ کرٕ ہا اَتہِ نَس تحقیٖق۔ مگر صرف چھُ کٲشرِس قومس پرابلم کیٛاہ؟ أمِس چھُ شیطان گژھان غٲلب، ییٚمہِ ساتہٕ أمِس باسان چھُ، کیٛاہ؟ آسان چھُنہٕ کینٛہہ، مےٚ گوٚو اکھ گوٚو باسُن، بیٛاکھ گوٚو آسُن۔ اسلامس منٛز آسیا کُنہِ قٕسمُک کانٛہہ نقص؟ نہیں۔ ییٚلہِ أمِس باسان چھُنہٕ کُنہِ جایہِ کانٛہہ نقص، بس أمِس چھُ یِوان زن کٔبِس لتھ دوا، یہِ چھُ بنان شیر۔ خاص کر وَنہٕ بہٕ تۄہہِ پَنُن اَکھ تجرُبہٕ اَکھ، ییٚلہِ أسۍ کُنہِ جایہِ چھِنہٕ آسان کُنہِ مجلِسہِ منٛز آسان بِہِتھ، کُنہِ تہِ مجلِسہِ منٛز، وۄنۍ چھِ کٲنٛسہِ لَگان پَے، یہِ چھُ مولوی صٲب حظ۔ بس چھِ لَگان اَسہِ اَٹیک کَرٕنۍ کٕم حظ؟ یُس نہ ییٚتہِ تعلیٖم یافتہٕ طبقہٕ یِوان ماننہٕ۔ یعنی سُہ تٔمِس چھُ باسان کہِ یہِ چھُ اِسلامُک دعویٰ دار، تہٕ وَلہٕ حال کرٕ بہٕ، یہِ چھا میٲنۍ ذِمہٕ دٲری زیادٕ کِنہٕ چانہِ ہٕنٛز؟ مگر یہِ چھُ ییٚتہِ مِزاج کٲشِر۔ یہِ چھُ اَسہِ، کیٛازِ أسۍ تہِ چھِ ییٚمی معاشرٕکۍ جُز، اَسہِ چھُ زیادٕ تجرُبہٕ اَمیُک۔ اَتنَس چھِ أسۍ مجلِس منٛز گژھان ٹارگیٹ۔ أمِس چھِ پَے کہِ مولوی چھُنہٕ تَگان انگریزی کینٛہہ، بس کَرِ، لاگہِ انگریزی پٲٹھۍ کَرُن کَتھ۔ کیٛاہ کَرِ؟ کیٛازِ أسۍ چھِ ذہنی غلام۔ ذہنی غلام کِتھ پٲٹھۍ چھِ أسۍ؟ برصغیر ہندوستان تہٕ پاکستان، یہِ اوس برطانیہُک اکھ حصہٕ۔ کیٛاہ اوس؟ أسۍ گٔے 47 منٛز آزاد، مگر ذہنی طور گٔے نہٕ أسۍ وُنہِ تہِ آزاد کینٛہہ۔ أسۍ چھِ وُنکیٚس تہِ اَتھ کَتھِ پٮ۪ٹھ ایمان تھاوان کہِ سانہِ ترقی منٛز چھُ انگریزی زبان کیٛاہ، ریڑھ کی ہڈی۔ لداخ اَپور پہن گژھ، پہاڑ اَپور پہن، اَتہِ چھُ چیٖن حظ۔ تِمن چھا پَے انگریزی زبان؟ اَسہِ کیٛاہ چھُ بوٚنمُت؟ أسۍ چھِ ذہنی غلام۔ اَسہِ چھُ سمجھمُت کہِ انگریزی تعلیٖم کیٛاہ چھِ؟ یِہوٚے چھُ سانہِ ترقی ہُنٛد کیٛاہ؟ راز حظ۔ چیٖنہٕ کٮ۪ن وَن، جرمن کٮ۪ن وَن، دُنیاہَس منٛز کۄس زبان چھِ یِوان زیادٕ زاننہٕ؟ نہ، اسپینش۔ تِم چھِنہ ترقی کران، تِمن کۄس انگریزی؟ بہرحال، یہِ چھِ الگ کتھ اکھ حظ۔ وَنُن چھُ یہِ کہِ ییٚلہِ أسۍ کُنہِ مجلِس منٛز چھِ آسان بِہِتھ، پتہٕ چھُ یہِ تعلیٖم یافتہٕ طبقہٕ، گۄڈٕ لاگہِ انگریزی کرُن حظ۔ پتہٕ ییٚلہِ أمِس باسہِ کینٛہہ، وۄنۍ لاگہِ کرُن اٹیک حظ۔ اچھا، تُہۍ چھِو وَنان یَتھ اِسلامَس منٛز چھِ عدل تہٕ مساوات۔ أمِس زُرِس کیٛازِ چھِو نہٕ تُہۍ وراثت دِوان؟ وۄنۍ چھُس بٕے آسان حظ کھڑا۔ أمِس کیٛازِ چھِو نہٕ تُہۍ وراثت دِوان؟ اصلی چھُ اَسہِ، مےٚ ووٚن نا، اَسہِ چھُ شیطان سوار گژھان، شِکار گژھان۔ اور أسۍ چھِ پَتہٕ بجائے کہِ بہٕ آسہٕ، بہٕ چھُس نا، یہِ چھُ آسان پانہٕ مُسلمان۔ یہ خود بھی مسلمان ہوتا ہے۔ أمِس اوس پننِس مذہبس کرُن دِفاع، مگر یہِ چھُ مےٚ کران اٹیک حظ۔ یہِ چھُ کران مےٚ اٹیک۔ اَسہِ کوٗتاہ ٹایم چھُ وُنہِ؟ 12:45، ٹھیٖک۔ یہِ چھُ کران مےٚ اٹیک حظ۔ أسۍ چھِ وَنان کہِ قانوٗنِ وراثت چھُ سُہ قانوٗن یُس قرآنِ کریٖمَس منٛز آو نمازِ کھۄتہٕ زیادٕ، روزو کھۄتہٕ زیادٕ، زکوٰۃ کھۄتہٕ زیادٕ، حج کھۄتہٕ زیادٕ واضح کرنہٕ۔ آوا کِنہٕ نہ؟ قرآنَس منٛز آو وننہٕ، "اقیموا الصلاۃ"۔ واریاہَن جایَن آو وننہٕ، "اقیموا الصلاۃ"، نماز کٔرِو قٲیِم۔ آپ کو قرآن کے اندر نماز سکھائی گئی؟ قرآنَس منٛز آو وننہٕ، "آتوا الزکوٰۃ"، زکوٰۃ دِیِو۔ آپ کو دکھایا گیا کہ کیسے زکوٰۃ دینی ہے؟ آپ کو کہا گیا کہ "وللہ علی الناس حج البیت واتموا الحج للہ"؟ صرف کہا گیا کہ آپ کو حج کرنا ہے۔ کیسے کرنا ہے، سکھایا گیا؟ نہ روزٕ، نہ زکوٰۃ، نہ حج، نہ نماز، یہِ آیہِ نہٕ ہیٚچھناونَے اَسہِ۔ مگر ییٚتنَس آو قانوٗنِ وراثت۔ سورہ نساءٕچ 11 نمبر آیت، 12 نمبر آیت تہٕ 166 آیت۔ ترٛٮ۪ن آیتن منٛز، یہِ چھُ تقریباً ڈۄڈ پیج یِوان حظ۔ ڈۄڈس پیجس منٛز چھُ اللہ تعالیٰ سورُے قانوٗنِ وراثت مِن و عن کران بیان۔ اور ٲخرس پٮ۪ٹھ پرو أسۍ انشاءاللہ یہِ دوٚیمہِ دۄہُک یہِ سیشن ختم گژھان۔ لاسٹس کرو أسۍ تِمنٕے آیتن تشریح حظ۔ تَمہِ سۭتۍ کیٛاہ گژھِ اَسہِ؟ سٲرسٕے گژھِ خلاصہٕ۔ کہنے کا مطلب یہ ہے کہ اَسہِ چھُ تھوٚومُت ییٚتہِ یاد کہِ ییٚلہِ أسۍ جوائنٹ فیملی سسٹمس منٛز چھِ أسۍ بسان، اگر کٲنٛسہِ مٲلِس زٕ نیٚچوۍ چھِ، أمِس گُزریو پننہِ حیٲتی منٛز اکھ نیٚچوٗ۔ أسۍ چھِ کران سوال کہِ أمِس کیٛاہ میلہِ وراثتہٕ منٛز؟ ابھی یہ باپ زندہ ہوتا ہے۔ أسۍ چھِ کران سوال آنے والے کل کے لیے، ہم پریزنٹ پوزیشن کے لیے سوال نہیں کر رہے ہیں۔ اتھ کُس چھُ ذمہٕ دار؟ سمجھ آوا؟ یعنی اکھ انسان چھُ وُنہِ زندے، أمِس گُزریو پننہِ حیٲتی منٛز نیٚچوٗ۔ ییٚمہِ دۄہ وۄنۍ یہِ گُزرِ، کُس؟ یہِ مول گُزرِ۔ یہِ ما چھِ پَے یہِ کر گُزرِ؟ أسۍ چھِ کران سوال تتھ دۄہس متعلق، جس دن یہ مر جائے گا، ہُمن کیٛاہ میلہِ؟ کٕمن؟ اَسہِ کیٛاہ پَزِ سوال کرُن؟ وٕنکیٚس کیٛاہ میلہِ؟ اُکُن کیٛازِ چھِنہٕ گژھان؟ تِکیٛازِ نمبر 1 چھِ اَسہِ جہالت، نمبر 2 چھِنہٕ أسۍ یژھان کہِ یِمن معاملاتن منٛز اَسہِ گوٚژھ علم حٲصِل گژھُن، تِکیٛازِ اَتھ منٛز چھِ اَسہِ سارنٕے آسان خۄد غرضی۔ خدا نخواستہ اگر مے گُزرِ کانٛہہ، دَپہٕ بہٕ وَلہٕ مےٚ میلیو شریعتس منٛز شیلٹر، یہِ گوٚو سایڈ لاین گوٚو تہٕ مےٚ میلہِ۔ اَوَے چھِ اَسہِ بحیثیت کٲشُر یاد أزٕل۔ مےٚ ووٚن سپیلنگ تہِ چھَنہٕ اَسہِ پَے کینٛہہ، مگر اَسہِ چھِنہٕ شرعی احکام پَے۔ گوٚو اَتہِ نَس چھُ ٹیکنِکلی غلط کہِ أسۍ چھِ پرٛژھان کَتھ مُتعلق سوال؟ آنے والے وقت کے لیے۔ پریزنٹ میں ان کو کیا ملے گا، یہ ہم نہیں پوچھتے۔ اور پتہٕ ییٚمہِ ساتہٕ اَسہِ سٲنِس تعلیٖم یافتہٕ طبقس چھُ سوال گژھان، چاہے کُنہِ ساتہٕ مُسلمان، کُنہِ ساتہٕ چھُ گژھان غیر مسلم، آپ کے مذہب میں اس طرح ہے، وہاں پہ پوتا عزل ہوتا ہے، پوتے کو دادے کی وراثت میں سے کچھ نہیں ملتا ہے، تو کیا کٔرِو؟ پَیی چھَنہٕ آسان، نہ چھُ آسان زانٛہہ۔ اور بیٚیہِ ووٚن نا مےٚ، اَسہِ کیٛاہ چھُ پرابلم چھِ، أسۍ چھِ ہمیشہِ نیگیٹِو سایڈَس زیادٕ کیٛاہ گژھان، تٔتھۍ گژھان سوار حظ۔ مثلاً ییٚتہِ چھُ اَسہِ وٕنکیٚس عالمِ اِسلامَس منٛز یُس فتنہٕ اَسہِ کٕمَن ذٔریعہٕ آو؟ بولَن والٮ۪ن ذٔریعہٕ۔ اَکھ چھُ وٕنکیٚس بنٛد علی مرزا تہٕ بیٛاکھ چھُ سُہ غامدی۔ اکثر تعلیٖم یافتہٕ طبقہٕ کیٛازِ وٕنکیٚس بوزان غامدیَس؟ کیٛازِ أسۍ چھِ ژھانٛڈان اَتنَس اَسہِ کَتہِ میلہِ۔ اور اَتنَس چھُ پَتہٕ وَنان تعلیٖم یافتہٕ طبقہٕ، ہے، ہُمِس توٚگ یہِ وَنُن حظ۔ کیٛاہ توٚگُس؟ یہِ چھُ بالفرض دیٖگر وَنان کہِ تۄہہِ اوسوٕ 1400 ؤرِین توٚرمُت فِکرِ اِسلام، یہِ توٚر فِکرِ کٔمِس؟ سوٗد تہِ چھُ حلال، گٮ۪وُن تہِ چھُ حلال، باقٕے باقٕے تہِ چھِ حلال سٲری۔ کیٛازِ؟ أمِس چھُ یی ضوٚرَتھ۔ اصل منٛز چھُنہٕ یہِ یژھان اسلامٕچ پابندی کرٕنۍ، یہِ چھُ یژھان دراصل مےٚ گژھِ آزٲدی میلٕنۍ۔ وۄنۍ چھُ ژھانڈان کتہِ نَس؟ یہِ چھُ ژھانڈان کُس انسان یُس أمِس امہِ قٕسمُک ایٹماسفیئر دِیہِ۔ أمِس چھُ باسان بوٚڑ بار سکالر یِہوٚے حظ۔ حالانکہ وٕچھ حظ، کانٛہہ انسان، تۄہہِ منٛز گژھِ کانٛہہ انسان جنتس، مےٚ چھا کانٛہہ فٲیدٕ؟ اگر خۄدا نخواستہٕ جہنمس گژھِ، مےٚ چھا کانٛہہ نۄقصان؟ نہ یِیہِ تۄہہِ مےٚ مُتعلق پرٛژھنہٕ، نہ یِیہِ مےٚ تۄہہِ مُتعلق پرٛژھنہٕ۔ أسۍ چھِ سٲری پانس پانس۔ البتہ أکِس اِنسانس چھُ، قالوا معذرة إلى ربكم۔ أسۍ کیٛازِ چھِ کُنہِ ساتہٕ کٲنٛسہِ ہُنٛد ناو ہٮ۪تھ وَنان کہِ أمۍ سٕنٛدِس چھُ خطرٕ ایٖمانس؟ تِکیٛازِ یہِ چھِ سٲنۍ ذِمہٕ دٲری۔ أسۍ چھِ بحیثیتِ اُمت پرٛٮ۪تھ کانٛہہ اِنسان اَمہِ چیٖزٕکۍ ذِمہٕ دار کہِ بلغوا عني ولو آية۔ یۄس تہِ کَتھ پَے آسہِ، سۄ چھِ اَسہِ واتناوٕنۍ۔ یہِ چھُ الگ چیپٹر اَسہِ۔ بہٕ چھُس وٕنکیٚس وَنان، اَسہِ چھُ کنکلوٗڈ یہِ کَرُن 5 مِنٹَن منٛز۔ مےٚ ووٚن کہِ ییٚمہِ ساتہٕ سٲنِس معاشرَس منٛز یہِ صوٗرت حال گژھان چھِ، ہم سوال کرتے ہیں آنے والے کل کے لیے، پریزنٹ میں کیا کرنا ہے، یہ ہم نہیں پوچھتے۔ کیوں نہیں پوچھتے ہیں؟ اَتھ چھُ آسان اَسہِ خود غرضی۔ اسلامس منٛز چھُ أکِس انسان سُنٛد مال بیٚکِس انسانس نِش ٹرانسفر گژھنس ترٛےٚ طریٖقہٕ۔ أسۍ کیٛاہ پران چھِ؟ أسۍ چھِنہ یی پران حظ، اَسہِ چھُ ییٚمۍ سُنٛد مال یہِ ٹرانسفر کرُن کٔمِس نِش؟ مگر کر؟ مرنہٕ پتہٕ۔ مرنہٕ پتہٕ۔ اس سے پہلے دو طریقے ہیں۔ اس سے پہلے أسۍ چھِ پرٛژھان سوال یتھ طریٖقس مُتعلق، یہِ کر چھُ یِنہٕ وول؟ ییٚلہِ وۄنۍ یہِ بٕڈبب زِندَے چھُ۔ گوٚو أسۍ چھِ پرٛژھان سوال بے محل۔ ابھی اس کا ٹائم، اس کا ٹائم کب ہے؟ ییٚلہِ یہِ مَرِ ہا بٕڈبب، پتہٕ اوس سوال کوٚرمُت۔ مگر ہوتا کیا ہے؟ اَسہِ پَزِ سونٛچُن کہِ وٕنکیٚس کیٛاہ چھُ وے آوُٹ۔ ابھی آدمی زندہ ہے۔ مےٚ ووٚن، اگر انسان زندٕ چھُ، پننہِ زندگی منٛز یژھِ انسان پنُن کانٛہہ چیٖز کٲنٛسہِ دیُن ایز گفٹ، اتھ کیٛاہ ونو أسۍ؟ یہِ کَمہِ ڈپارٹمنٹ چھُ؟ یِم چھِ سٲنِس ڈپارٹمنٹس کھسان ذِمہٕ، ہے، اتھ کیٛاہ چھُو تۄہہِ کرُن؟ تہٕ یار، اَسہِ نہ چھِی نہٕ وۄنۍ کٲمٕے یِژھ۔ وۄنۍ گٔژھِو تُہۍ ہۄتھ ڈپارٹمنٹ، تَتہِ چھُ تُہُنٛد، اور نہ گژھو کیٛازِ، اَتہِ چھُ پرابلم۔ ہۄتھ ڈپارٹمنٹ گژھن وۄنۍ، کیٛازِ؟ وٕچھ، سوال کُس کرِ؟ سوال کرِ زِندٕ۔ أمِس چھِ خۄد غرضی آسان کہِ نہ، اگر بہٕ سوال کرٕ، اَتہِ لگہِ مےٚ پَے، تیٚلہِ چھُ مےٚ ہُمن یتیٖمن، یِم لۄکٕٹۍ آسان بچہِ، تِمن چھُنہٕ آسان صوٗرتٕے کہِ تِم گژھن پنُن کینٛہہ پانے حِصہٕ۔ یہِ کس سٕنٛز ذِمہٕ دٲری چھِ آسان؟ یہِ چھِ آسان تٔمۍ سٕنٛز ذِمہٕ دٲری یُس اَتٮ۪ن زیُٹھ چھُ آسان، پیٚتٕر آسہِ یا پیٚتٕر بوے آسہِ یا بیٚیہِ کانٛہہ آسہِ۔ أمِس چھِ پَے کہِ اگر بہٕ سوال کرٕ، ہُمن میلہِ پنُن حق۔ یہِ کیٛاہ چھُ؟ یہِ کَمہِ ڈپارٹمنٹُک سوال چھُ؟ یہِ چھُ ہِبہٕ ڈپارٹمنٹُک سوال۔ اَتہِ بَنہِ گفٹ ڈیٖڈ۔ زِندٕ اِنسان دَپہِ، بہٕ ہسا چھُس پننہِ زندگی منٛزٕے یِمن پننٮ۪ن زُرٮ۪ن کانٛہہ حصہٕ دِوان، یا ایون کہ سٲرٕے پراپرٹی تہِ ہیٚکہِ دِتھ، کوئی حرج نہیں اسلام کے اندر۔ یہ مسئلہ امت کے اندر متفق علیہ، اجماعی مسئلہ ہے کہ ایک انسان اپنی زندگی کے اندر اپنی ساری پراپرٹی کسی کو بھی دے سکتا ہے، اگرچہ اولاد تہِ آسنس۔ اگرچہ یہِ کیٛاہ مسئلہٕ چھُ؟ اختلافی نہیں، بلکہ یہ اجماعی مسئلہ ہے۔ یہِ چھُ اُمتس منٛز اتھ کتھِ پٮ۪ٹھ اجماع گوٚمُت کہِ اگر کانٛہہ انسان جیتے جی پنٕنۍ سٲرٕے پراپرٹی دپہِ کٲنٛسہِ انسانس دِمہٕ بہٕ، أمِس چھِ پنٕنۍ اولاد تہِ، وہ دے سکتا ہے۔ وۄنۍ ییٚمہِ ساتہٕ أمِس پنٕنۍ زُرۍ آسان ٲسۍ، ان کو دینے میں کیا پرابلم ہے؟ پرابلم کیا چھِ؟ انسان کی خباثت۔ کانٛہہ ظُلُم چھُنہٕ۔ انسان سٕنٛز کیٛاہ چھِ؟ یہِ چھِ خباثت۔ کُنہِ ساتہٕ چھُ آسان أمِس بٕڈِ ببس دپان، ہے، أمِس چھُ آسان نۄشہِ سۭتۍ کینٛہہ تنازٕ، دپان، وۄنۍ دِمس نہٕ بہٕ۔ اکثر چھِ یِمے سٲنِس معاشرس منٛز سوال یِوان حظ۔ أمۍ آسہِ أمِس کُنہِ ساتہٕ ترٛیش دام یا کیٛاہ آسٮ۪س کوٚرمُت، دیُتمُت سیوٚد، دپان، وۄنۍ آو مےٚ کٲشِر پٲٹھۍ اتھس منٛز کمچہِ دنٛد، وۄنۍ دِمس نہٕ بہٕ کینٛہہ۔ لیتا ہے کہ انتقام کس سے لیتا ہے؟ اپنے خون سے۔ یہِ چھُ انتقام نِوان کٔمِس؟ بیٹے کا بیٹا کیا ہے؟ یہ آپ کا خون ہے۔ بیٹی کا بیٹا آپ کا خون نہیں ہے۔ کورِ ہُنٛد نیٚچوٗ چھُنہٕ چون خوٗن۔ البتہ بیٹے کا بیٹا آپ کا خون ہے۔ انسانس چھُ شیطان گژھان سوار، یہِ چھُ کران ظُلُم کٕمن سۭتۍ؟ گوٚو أمِس چھُ نمبر 1 آپشن آمُت دِنہٕ، آپشن۔ کیا؟ یہِ ہیٚکہِ یِمن گفٹ دِتھ۔ بیٛاکھ گوٚو آپشن چھُنہٕ کینٛہہ، بیٛاکھ گوٚو یہِ چھُ أمِس ضروٗری۔ یہاں سے پکڑ کر، اسلام آپ کو کہتا ہے، یہاں سے پکڑ کر لیتا ہے، ان کو دے دو۔ کس طرح؟ وصیت۔ کیا ہے؟ یہِ کتھ گژھِ واتناوُن؟ تِکیٛازِ مےٚ ووٚن، تُہۍ چھِو سُہ طبقہٕ، یِمن وۄتھُن بِہُن چھُ آسان کٕمن سۭتۍ؟ یِمن طبقن سۭتۍ، یِم اسلامس سۭتۍ اٹیچ چھِ کران حظ۔ دادے کی وراثت میں پوتے کا حق کیا ہے؟ وراثت نہیں، یہ تو ہمارا ڈپارٹمنٹ کب کام کرے گا؟ جب دادا مر جائے گا، ابھی تو دادا زندہ ہے۔ تٔمِس ؤنِو تُہۍ، یا کر سا ژٕ ہِبہٕ۔ ژٕ دَپ، یہِ چھُ مےٚ آپشن، بہٕ کرٕ نہٕ کِہیٖنۍ حظ۔ دَپُس، وَلہٕ ژےٚ چھُے شریعت وَنان، تیٚلہِ چھے ژےٚ ؤصیت کَرٕنۍ واجب۔ کِتھ پٲٹھۍ؟ شریعتس منٛز چھُ آمُت، قرآنس منٛز چھُ آمُت، وارٕ بوٗزِو، چوٗنٛکہِ اتھ مسلس منٛز کیٛازِ کرٕ وضاحت، 2-3 منٹ دِمو بیٚیہِ۔ میں یہاں پہ لکھا ہوں، كتب عليكم إذا حضر أحدكم الموت إن ترك خيرا الوصية للوالدين والأقربين حقا على المتقين۔ یا کیا ہے حقا على المتقين ہے؟ حافظ شاید نا؟ حقا على المتقين۔ دیکھو، اس آیت کے اندر اللہ تعالیٰ کیا فرماتا ہے؟ كتب۔ كتب کیا ہوتا ہے؟ فرض۔ كتب عليكم الصيام، آپ کے اوپر روزہ فرض کیا گیا۔ یہاں پہ کیا گیا؟ تو یہ کیا ہے؟ اس کے بعد آنے والا حکم کیا ہے؟ فرض ہے۔ کیا چھُ فرض؟ كتب عليكم، آپ کے اوپر فرض کیا گیا۔ إذا حضر أحدكم الموت، جب تم میں سے کسی کو موت آ جائے، حاضر ہو جائے، یعنی ابھی مرا نہیں بلکہ موت سے پہلے، إن ترك خيرا، اگر أمۍ مرنہٕ وٲلۍ، أمِس مرُن چھُ، أمۍ چھُ پتھ کُن کانٛہہ خیر ترٛوومُت۔ خیر کیٛاہ گوٚو؟ مال۔ اس کے اوپر کیا فرض ہے؟ الوصية۔ کیا ہے فرض؟ وصیت۔ کس کے لیے؟ للوالدين، والدین کے لیے، والأقربين۔ اقربین کون ہوتا ہے؟ رشتہ دار۔ رشتہ دار اور والدین کے لیے مرنے والے کے اوپر وصیت کو کیا کیا گیا ہے؟ فرض کیا گیا ہے۔ یہ چھِ قرآنٕچ آیت۔ كتب کیا گوٚو؟ کیا کیا گیا؟ کس کے لیے؟ والدین اور اقربین کے لیے۔ والدین کے لیے جو وصیت ہے وہ منسوخ ہو گئی۔ والدین کے لیے جو وصیت ہے وہ منسوخ ہو گئی۔ کیسے منسوخ ہو گئی؟ اللہ تعالیٰ نے جب ان کو وراثت میں حصہ دیا۔ بعض لوگ کہتے ہیں کہ اس کا ناسخ کون ہے؟ یہ کیا منسوخ؟ نہیں، حدیث تو بعد میں ہے۔ حدیث سے پہلے کیا ہے؟ قرآن کی آیت۔ قرآن کے اندر ان کے لیے اب وصیت نہیں ہے، بلکہ ان کو اب وراثت دی گئی۔ اور اس کو سپورٹ کرتا ہے حدیث۔ اللہ کے نبی نے فرمایا، لا وصية لوارث، وارث کے لیے وصیت۔ تو والدین کے لیے وصیت کیا ہو گئی؟ منسوخ۔ اب کون بچا؟ اقربین کون ہوتا ہے؟ رشتہ دار۔ میں نے آپ کو پہلے یہ بتایا کہ مےٚ ووٚن رشتہ دارو منٛز ہیٚکہِ وٲرِث تہِ ٲسِتھ تہٕ صرف رشتہ دارٕے یوت ٲسِتھ۔ میں نے کہا، دیکھو، اسی مسئلے میں دیکھو آپ، ایک آدمی، اکھ انسان گزریو، أمۍ ترٛوو پتھ کُن نیٚچوٗ، بیٚیہِ نیٚچی سٕنٛدۍ نیٚچی۔ اکھ چھُس پنُن نیٚچوٗ زِندَے، بیٛاکھ گُزریو أمِس، أمۍ سٕنٛدۍ نیٚچی سٕنٛدۍ نیٚچی چھِ۔ یِم کیٛاہ چھِ؟ زُرۍ۔ یِم چھا رشتہٕ دار کِنہٕ یِم چھِ وۄپر؟ لیکن اس کا اپنا بھی ایک، تو ہمارے پاس جو وارث اقرب ہے، یہِ ہیٚکہِ ٲسِتھ وارث، یہِ ہیٚکہِ ٲسِتھ غیر وارث۔ یہ سمجھتے تُہۍ واریاہ مسئلہ، کیونکہ اس مسئلے نے ہمیں سر درد کیا ہے۔ یہاں پہ جو ہے نا وارث، اس کے لیے بھی وصیت نہیں ہے۔ یہاں پہ اس کے لیے بھی وصیت منسوخ ہو گئی۔ کٔمۍ سٕنٛدِ خٲطرٕ گٔے وصیت منسوخ؟ والدین اور وارث۔ اقربین میں جو وارث ہے، اقربین میں جو غیر وارث ہے، اس کے لیے وصیت کس نے منسوخ کی؟ مےٚ وَنیٛاو برونٛٹھ أکِس جایہِ، مےٚ دوٚپُکھ، بَرِ اعظم کٔژ چھِ دُنیاہَس منٛز؟ ستھ بَرِ اعظم۔ سارنٕے بَرِ اعظمَن منٛز کٔرِو تلاش، اکھ انسان دِیِن مےٚ ثٲبت کٔرِتھ، جس نے اس آدمی کے لیے وصیت کی فرضیت کو منسوخ قرار دیا۔ کٔژ بَرِ اعظم؟ کٔشیٖرِ منٛز نہٕ کینٛہہ، ہندوستانس منٛز نہٕ، ایشیاہس منٛز نہٕ کینٛہہ، بلکہِ ایشیا، افریقہ، شمالی امریکہ، جنوبی امریکہ، بیٚیہِ کیٛاہ چھُ؟ کوریا شمالیہ، روٗس۔ وۄنۍ اگر مےٚ مٔشِتھ، مےٚ اوس لۄکچارس منٛز یاد، انٹارکٹکا کیٛاہ تام اوس، کیٛاہ تام اوس؟ ہاں، کیٛاہ اوس؟ ہے، چلو، اَسہِ کیٛاہ تَتھ سۭتۍ اوس وۄنۍ اَسہِ؟ أسۍ نا واتوٕے تور۔ البتہ آز چھُ سوشل میڈیا زمانہٕ، آز ہیٚکہِ کانٛہہ ؤنِتھ حظ۔ کوٚر کٲنٛسہِ نارتھ امریکہ پٮ۪ٹھ کٲنٛسہِ کال حظ، بہٕ دِمے ہٲوِتھ حظ۔ البتہ اَوَے ووٚن مےٚ کہِ یہِ چھُ اوپن چیلنج حظ۔ کیٛازِ؟ بہٕ وَنہٕ اَکھ چیٖز حظ۔ مسئلہ یہ ہے کہ میں اپنی بات نہیں کہہ رہا ہوں، یہ قرآن ہے، قرآن ہمارے ہے نا، سب کے لیے ہے نا۔ قرآن چھُ سارے، البتہ پرابلم کیٛاہ چھِ؟ أسۍ چھِنہٕ یژھان سُہ چیٖز زانُنُے، ییٚمہِ سۭتۍ اَسہِ مستقبلس منٛز نۄقصان گژھِ۔ مگر بہٕ چھُس طالب علم، اَسہِ چھا کانٛہہ نۄقصان کرنس؟ ہمیں کوئی رکاوٹ ہے؟ بہٕ چھُس ونان کہِ اللہ تعالیٰ ہن کٔر ییٚتنس وصیت کیٛاہ؟ فرض۔ کتب علیکم الصیام، روزہ فرض ہے، تو کتب یہاں بھی استعمال ہوا نا۔ کانٛہہ وَنہِ کہِ ییٚتہِ چھُ مستحب، وصیت کرُن چھُ مستحب۔ عام حالاتن منٛز چھُ وصیت کرٕنۍ مستحب، مگر یہاں پر کیا ہے؟ فرض ہے۔ کس کے لیے؟ والدین کے لیے اور اقربین کے لیے۔ میں نے کہا اقربین میں وارث بھی ہوگا اور غیر وارث بھی۔ والدین تو آلریڈی وارث ہیں، ان کے لیے، والدین کے لیے اور اس اقربین میں سے جو وارث ہے، أمۍ سٕنٛدِ خٲطرٕ کوٚر اللہ تعالیٰ ہن وراثت منٛز حصہٕ متعین، گوٚو یہِ درٛاو نٮ۪بر۔ بیٚیہِ فرمو نبی کریم صلی اللہ علیہ وسلم، لا وصیت لوارث۔ مگر مسئلہٕ چھُ اکھ چیٖز کہِ یُس یہِ غیر وارث چھُ، أمۍ سٕنٛدِ خٲطرٕ، یہِ چھُ رشتہٕ دارٕے۔ کیا ہے؟ یہ اقربین میں ہے لیکن وارث نہیں۔ أمۍ سٕنٛدِ خٲطرٕ کٔمۍ چیٖزن، کتہِ نِش چھُ قرآنس منٛز أمۍ سٕنٛدِ خٲطرٕ وصیت منسوخ؟ اگر کانٛہہ ثٲبت یہِ کَرِ، أسۍ کرو تسلیم، تِکیٛازِ انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا۔ سون کیٛاہ گژھِ آسُن؟ سون گژھِ آسُن سمعنا۔ اتہِ نہٕ چھِنہٕ قٲقِل چلان۔ البتہ یہِ ووٚن مےٚ کہ اس مسئلے سے ہمارا وہ مسئلہ حل ہو جاتا ہے یُس اتہِ ییٚتہِ سٲنِس معاشرس منٛز پھٔہلیومُت چھُ کہ یِم ہسا گٔے اَزٕ۔ کتہِ گٔے اَزٕ؟ امہِ پتہٕ چھُ یِوان پتہٕ کُس؟ ترٛیٚیِم مسئلہٕ کُس؟ وراثت۔ مگر ہم کہتے ہیں کہ آپ کیوں ابھی ہمارے پاس آتے ہو؟ بھائی، ہمارا ڈپارٹمنٹ ابھی ایکٹیویٹ نہیں ہے۔ وُنہِ چھُ کُم ڈپارٹمنٹ ایکٹیویٹ؟ ہِبہٕ تہٕ بیٚیہِ کُس؟ وصیت۔ سٲنِس ڈپارٹمنٹ چھِ ترٛیٚیِمہِ لٹہِ کٲم، ترٛیٚیِم، یہِ چھِ زِندٕ انسان۔ لیکن یہاں المیہ کیا ہے کہ ییٚتہِ چھِ أسۍ سوال کران کتھ متعلق؟ آنے والے کل کے لیے۔ آج کے لیے ہم سوال، تو مسئلہ حل ہو گیا۔ أزکہِ پٮ۪ٹھ ما وَنہِ تۄہہِ کانٛہہ کہِ اسلامس منٛز چھُ ظُلم؟ اللہم اشہد، ییٚمہِ مسجد ہٕنٛدۍ در دیوار چھِ گواہ کہِ مےٚ واتنٲو یہِ تۄہہِ کتھ۔ تۄہہِ آوا سمجھ؟ ییٚمِس نہٕ سمجھ آو، بہٕ وَنہٕ، تِکیٛازِ اگر اَسہِ یِمے زٕ مسلہٕ یِن سمجھ، کٕم زٕ مسلہٕ؟ اکھ ووٚن مےٚ کہِ ییٚتہِ چھُ کانٛہہ انسان مران، پتہٕ چھُ أمِس وراثت وُنہِ تقسیٖم آسان گژھنٕے، تقسیٖم برونٛٹھٕے چھُ کانٛہہ مران حظ، أمِس چھِ چیٖز وَنان، ہے، یہِ ہسا گوٚو عزب۔ تہٕ کیٛازِ، کِتھ پٲٹھۍ گوٚو عزب؟ ہے، یہِ چھُنہ گُزریومُت، مگر یہِ چھُنہ اوسمُت زِندَے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ موٗدمُت۔ اس کے پاس وراثت کا شرط موجود ہے نا کہ نہیں؟ تو یہ وارث ہے۔ البتہ کیا ہوا؟ یہ آیہِ نہٕ وراثت تَمہِ ساتہٕ تقسیٖم کرنہٕ، لیکن اس کا حصہ ریزرو ہے۔ یِم تہِ چھِ اَسہِ مسٲیِل۔ بیٚیہِ چھُ اَسہِ بوٚڑ مسلہٕ کیٛاہ؟ ییٚلہِ اَسہِ معاشرس منٛز کانٛہہ اِنسان، کٲنٛسہِ چھُ گُزران نیٚچوٗ منٛز اکھ نیٚچوٗ، پتہٕ دپان ہُہ زِندٕ نیٚچوٗ، دپان، ہے، یِم ہسا گٔے أزٕل۔ أزٕل چھُنہٕ کُنہِ جایہِ گژھان حظ۔ اسلامس منٛز چھُ پرٛٮ۪تھ کُنہِ چیٖزس، پرٛٮ۪تھ کٲنٛسہِ حق میلان۔ البتہ أسۍ چھِنہٕ کران کوٗشش، وہ میری غلطی ہے، اسلام کا قصور اس میں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄنۍ چھُ تۄہہِ بریکس۔